حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا، الذي سمي في السماء بأحمد وفي الأرضين بأبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. الذي كان المعراج سفره والبراق مركبه، وكان قاب قوسين أو أدنى مقامه، وقال: كنت نبيا وآدم بين الماء والطين. ثم الصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين، الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. سيما الإمام المنتظر الحجة بن الحسن، روحي وأرواح العالمين بتراب مقدمه الفداء، واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال الحكيم في القرآن الكريم وهو أصدق القائلين وقوله الحق: بسم الله الرحمن الرحيم. ومن الناس من يشري نفسه ابتغاء مرضات الله والله رءوف بالعباد. صدق الله العلي العظيم. یہِ مجلس، مجلس نورانی سپنہٕ خٲطرٕ سٲنۍ اول محرم پٮ۪ٹھ وُنیُک تام عزادٲری قبوٗل گژھنہٕ خٲطرٕ، صاحب نذر سُنٛد نذر قبوٗل گژھنہٕ خٲطرٕ، نظر عنایت سید الشہداء علیہ الصلوۃ والسلام عطا گژھنہٕ خٲطرٕ، تمام عزاداران دوستداران ابا عبداللہ الحسین ہٕنٛز سلامتی خٲطرٕ، امت مسلمہ سربلندی خٲطرٕ، آسمانی زمینی بلایو نِش محفوظ روزنہٕ خٲطرٕ، ہدیہ سفینہ نجات سید الشہداء امام حسین علیہ الصلوۃ والسلام، بار دیگر صلوات۔ اللهم صل على محمد وآل محمد. خداوند تبارک و تعالیٰ سُنٛد شکر و ثنا، حمد و ثنا، ییٚمۍ خالق کائناتن اشرف المخلوقات بنی نوع آدمن منٛز قرار دِتھ تہٕ یتھ دُنیاہس منٛز شکلِ انسان وجودس منٛز أنِن۔ امہِ پتہٕ اکھ احسان کوٚرُن کہِ تٔمِس نبی سٕنٛدۍ اُمتیو منٛز دِتِن قرار، ییٚمِس نبی سٕنٛدۍ اُمتی بننہٕ خٲطرٕ باقی تمام انبیاء تہِ تمنا کران کہ اے کاش أسۍ آسہو اُمتی جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ امہِ کھۄتہٕ اکھ عظیم احسان آو یُس سٲنِس حقس منٛز انجام دیُتُن کہ اسہِ دِتُن تتھ کۄچھِ منٛز تربیت، سُہ شیٖر دیُتُن سون رزق قرار، یتھ کۄچھِ منٛز، یتھ شیٖرس منٛز اسہِ ابتدا پٮ۪ٹھے محبت محمد و آل محمد علیہ الصلوۃ والسلام میلیو۔ یہِ چھُ تَمہِ پاک تربیتُک اثر، پاک کۄچھِ ہُنٛد اثر، پاک شیٖرُک اثر کہِ أسۍ چھِ یَتھ دٲیرَس أنٛدۍ أنٛدۍ جمع گژھان تہٕ لول بَران۔ شُکُر تَس خۄدایَس کُن، ییٚمۍ بیٚیہِ اَکہِ لَٹہِ توفیٖق دیُت دسترخوانِ سید الشہداء امام حسین علیہ الصلوۃ والسلام تہٕ درسگاہ امام حسین علیہ السلامس منٛز حاضر سپدنُک۔ تہٕ تہٕ یتھ عظیٖم شبس منٛز تۄہہِ مومنیٖن و دوستداران سید الشہداء امام حسین علیہ الصلوۃ والسلام ہٕنٛز زیارت نصیٖب کٔر۔ بہرحال، یہِ چھُ اعجاز ییٚمے مکتبُک، ییٚمے دٲیرُک، ییٚمے درسگاہُک کہِ ییٚتہِ نہٕ عمرِ ہٕنٛز قید چھِ، مذہبٕچ قید چھِ، نہ چھِ علاقن ہٕنٛز قید، بلکہِ یہِ چھُ سُہ درسگاہ یُس مختلف انسانن أکسٕے دٲیرس تل أنٛدۍ پٔکۍ جمع چھُ۔ اَمے دٲیرُک اعجاز چھُ کہِ یُس اکھ أکِس نہٕ زانان تہِ، مگر اَمے دٲیرٕ کہِ برکتہٕ اکھ أکِس سۭتۍ مُلاقات تہِ۔ یتھ فرماوان چھِ، الحسین یجمعنا، یہِ حسین چھُ سۄ شخصیت یُس تمامن پانس أنٛدۍ پٔکۍ جمع چھُ۔ فقط اکھ چیٖز چھُ ضروٗرت اتٮ۪ن کہِ ییٚمِس تہِ یہِ ولایت یا محبت سید الشہداء امام حسین علیہ السلام، سُہ چھُ پانے اوٚتن واتان، تٔمِس چھُ سید الشہداء علیہ الصلوۃ والسلام پانے جمع انان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ ہستی پانہٕ بُلایہِ کُنہِ جایہِ، یعنی انسان چھُ اتٮ۪ن یہِ غور و فکر کران کہِ اگر نہٕ بہٕ پانہٕ آس، بہٕ آس بُلاونہٕ، یعنی ییٚمہِ ساتہٕ بہٕ بُلاونہٕ آس، گویا کٔمۍ تام ہستی ترٛٲو مےٚ پٮ۪ٹھ نظر، ییٚمۍ بہٕ انتخاب کوٚرُس، نہ یہِ گژھِ آز فلٲنۍ جایہِ مجلس منٛز آسُن۔ وۄنۍ ییٚمہِ ساتہٕ بُلٲیِتھ اَنہِ، گوٚو کُنہِ کامہِ خٲطرٕ اَنہِ، کھٕٹہٕ مٕٹہٕ اَنہِ نہٕ کینٛہہ، بے مقصد اَنہِ نہٕ کینٛہہ۔ ییٚمہِ ساتہٕ اَنہِ، یعنی کانٛہہ مقصد چھُس، اَسہِ دی موقعہٕ، اَسہِ گۄناہ گارن پننِس مکتبس منٛز بیٚہنس، اَتہِ بوزنس، اَتہِ عزادٲری و ماتم دٲری کرنس۔ یہِ عجیٖب اعجاز چھُ اتھ درسگاہس کہِ اَسہِ وٲتۍ آز تقریباً 2 رٮ۪تھ اتھ درسگاہس منٛز بیٚہوان۔ مگر فرماوان گۄڈٕنیتھٕے سورُے چیٖز ترٛٲیزیو اوٚتُے، ییٚمہِ ساتہٕ تہِ اتھ درسگاہس منٛز ٲسِو اژان، یہِ خیال ٲسِو گۄڈٕنیتھٕے کران۔ یہِ چھُس بہٕ ہر کُنہِ جایہِ ابتداہس منٛز یہِ مجلس منٛز ونان، چوٗنٛکہِ ییٚتٮ۪ن چھُ آز گۄڈٕنیُک مُلاقات تۄہہِ سۭتۍ، مُمکِن چھُ باقین جاین ما آسہِ گوٚمُت، کہِ ییٚمہِ ساتہٕ تہِ ذِکرِ سید الشہداء کرنہٕ خٲطرٕ نیرو یا مجلس امام حسینس منٛز نیرو، یہِ خیال کہِ بہٕ آس مجلس منٛز، مےٚ کوٚر شب، بہٕ چھُس پرن وول، میانہِ سۭتۍ گٔے مجلس، دپان یہِ خیال، یِم خام خیال گژھن أتی دروازس نیٚبرٕ کنی ترٛٲیِتھ۔ کیازِ اتہِ چھُنہٕ پانہٕ کٕہٕنۍ، اتہِ یہِ کینٛژھا چھُ، یہِ چھُ یِمن ہستین ہٕنٛز نظر عنایت کہِ کٔمِس دیُن توفیق کہِ یہِ کرِ ذِکرِ حسین، کٔمِس کُن ترٛاوان نظر عنایت کہِ أمۍ سٕنٛز أچھ، یہِ گۄناہ گار أچھ، یہِ ہارِ اوٚش امام حسینس غمس منٛز۔ کٔمِس میلہِ توفیق کہِ أمِس میلہِ ذِکر کرنُک توفیق، اتٮ۪ن شرکت کرنُک توفیق۔ یہِ توفیق الہی چھُ الگ الگ اکھ موضوع، بوٚڑ بار چیٖز موضوع۔ ییٚمہِ ساتہٕ ہر کانٛہہ چیٖز، ہر کُنہِ عبادت و نیک اعمال ییٚمہِ ساتہٕ أسۍ وٕچھو، اتٮ۪ن چھُ ونان توفیق الہی گژھِ شامل حال۔ ییٚتٮ۪ن أسۍ دُعا تہِ چھِ کران، اللہم ارزقنا توفیق الطاعہ۔ اگر اطاعت میٲنِس اتھس منٛز آسہِ ہا، اگر یہِ دیٖندٲری میٲنِس اتھس منٛز آسہِ ہا، بس خۄدایس کیٛاہ چھُ مےٚ دُعا کرُن، خۄدایا مےٚ دِ توفیق، بہٕ کرٕ چٲنۍ اطاعت۔ گوٚو توفیق چھُ ضروٗری انسان ییٚمہِ ساتہٕ کانٛہہ عمل انجام، کیٛازِ أمِس چھُ عالم ارواحس سۭتۍ، ہیٚرمٮ۪ن ہستین سۭتۍ رٲبطہٕ برقرار کرُن۔ وۄنۍ ییٚمہِ ساتہٕ یہِ انسان محدوٗد، عقل أمۍ سٕنٛز محدوٗد، ناچیز، ییٚمِس قرآن ونان چھُ، اَسہِ کوٚر یہِ انسان ضعیف پٲدٕ۔ أمِس چھُ اعلیٰ انسانن سۭتۍ ملاقات کرُن، اعلیٰ انسانن سۭتۍ رٲبطہٕ قٲیِم کرُن، رشتہٕ بناوُن۔ گوٚو اتٮ۪ن گژھِ کٲنٛسہِ اعلیٰ ہستی سٕنٛز نظر تہِ آسٕنۍ۔ یا چھُ دپان، نہ جناب، یہِ یۄس أسۍ یہِ ذِکر کران چھِ، مجلس چھُ، یہِ نہ چھَنہٕ عبادت کینٛہہ۔ اگر کٲنٛسہِ جُرأت چھُ، تیٚلہِ دَپُن، نہ حظ، اَتٮ۪ن چھُنہٕ توفیٖق، مےٚ کٔر مجلس جناب، بہٕ ووٚتھُس پننہِ ارادٕ، گرِ درٛاس، آس مجلس منٛز۔ کُس ہیٚکہِ ؤنِتھ کہِ نہ، ییٚتٮ۪ن چھُنہٕ عبادت؟ گرچہِ ہر نمازِ پتہٕ یہِ ذِکر أسۍ انجام دِوان چھِ، اللهم ارزقنا في الدنيا زيارة الحسين وفي الآخرة۔ یہِ دعا کیٛازِ کران؟ یعنی رزق ییٚمہِ ساتہٕ ووٚنُکھ، رزق، ییٚمہِ ساتہٕ رزق ووٚن، یعنی یہِ چھُ خۄدایَس دیُن، یہِ چھُنہٕ میانٮ۪ن اَتھن منٛز کینٛہہ۔ کیٛازِ دوٚپُکھ، خالق چھُ سُہ، رازق چھُ سُہ پروردگار عالم۔ گوٚو ییٚمہِ ساتہٕ رزقٕچ تعبیٖر اَسہِ روایات و امام معصوم ہیٚچھناوان کہِ تُہۍ کٔرِو دعا، اللهم ارزقنا حج بيتك الحرام، اللهم ارزقنا في الدنيا زيارة الحسين، اللهم ارزقنا، یعنی رزق کر عطا، یعنی معنوی رزق۔ اور رزق ییٚمہِ ساتہٕ چھُ، گوٚو ہیوٚر کُن چھُ رٲبطہٕ، زٔمیٖنی چیٖز چھُنہٕ کینٛہہ۔ اتھ منٛز تہِ چھُ قربت نیت ضروٗرت۔ بس توفیق ورٲے ہیٚکہِ نہٕ انجام گٔژھِتھ۔ توفیق الہی چھُ۔ گوٚو، اگر أسۍ دۄن رٮ۪تن سید شہداء امام حسین علیہ الصلوۃ والسلام، اَسہِ چھُ سید شہداء شُکریہ کرُن، سید شہداء سُنٛد شُکر گُزار بنُن کہِ یا مولا، تۄہہِ حض دیُتوٕ توفیق دۄن رٮ۪تن اَسہِ پننِس درسگاہس منٛز بیٚہنس۔ تۄہہِ دیُتوٕ مےٚ توفیق کینٛہہ چیٖز اتہِ بولنس۔ تۄہہِ دیُتوٕ مےٚ توفیق کہِ میٲنِس گرس منٛز تُہُنٛد ذِکر گژھِ قٲیِم۔ عجیب چیٖز۔ لہذا ییٚمہِ ساتہٕ وۄنۍ ماہِ صفر منٛز نیرو، عجیب اتفاقات چھِ۔ ییٚمہِ ساتہٕ یِمن تاریخ شہادتن تہِ أسۍ نظر چھِ ترٛاوان، اول ربیع الاول چھُ آز گۄڈٕنیُک شب، عجیب مناسبت چھُ۔ یعنی تاریخ چھُ لیکھان، یِہوٚے شب اوس شب اول ماہِ ربیع الاول، کہِ ییٚمہِ ساتہٕ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم ہجرت چھِ کران مکہ پٮ۪ٹھ مدینہ۔ 13 ؤری چھِ بعد از اعلان رسالت ییٚمہِ ساتہٕ کران چھِ، 40 ؤر، 13 ؤری بعثت یِم اتہِ مبعوث گٔژھِتھ گُزاران چھِ، سختی منٛز، مشکلاتن منٛز، مختلف مسائل چھِ پٮ۪وان، اور سۭتۍ سۭتۍ چھُ آسان علی مرتضیٰ علیہ الصلوۃ والسلام، جناب خدیجہ علیہ السلام، جناب ابو طالب علیہ الصلوۃ والسلام، یِم سٲری۔ مقصد کیٛاہ پیغمبرس سۭتۍ پکنُک؟ کہِ پیغمبر چھُ أکِس نیک مقصدس کُن اَسہِ پکناوان۔ یہِ چھُنہٕ کُنہِ جایہِ اَسہِ پانس کُن بُلاوان، یہِ چھُنہٕ کُنہِ جایہِ وَنان کہِ میٲنۍ پیروی کٔرِو۔ اگر وَنان تہِ چھُ، بحکم خدا، کیازِ أمۍ سٕنٛز پیروی چھُ خدایہِ سٕنٛز پیروی۔ 13 ؤری بعثت، اتھ منٛز 3 ؤری تِم سختی ہٕنٛدۍ شعب ابی طالبس منٛز، تتھ درس درمیان روزان، ییٚتٮ۪ن سوشل بایکاٹ چھُ مکہ قریش، یِم کفار پیغمبرس سۭتۍ انجام دِوان۔ ییٚمہِ ساتہٕ یِم تمام چیٖز، مگر انتہا چھُ اوٚتن تام واتان کہِ وۄنۍ چھُ یِوان پیغمبرس حکم، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بس وۄنۍ گٔے انتہا، تُہۍ کٔرِو وۄنۍ مکہ منٛز ہجرت۔ دوٚپُن، عجیب اتفاق چھُ۔ عاشورہ، 25 محرم، شہادت امام زین العابدین علیہ السلام، ہاں، صفرس منٛز تہِ اربعین، اربعین پتہٕ 28 صفر رحلت پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم، اول صفر یعنی ربیع الاول، یتھ ونان چھُ ربیع یعنی بہار۔ عجیب اتفاق، کیازِ ییٚمہِ ساتہٕ تُہۍ درٛایِو وۄنۍ، یہِ اسلام درٛاو قتل گاہ کِس رنٛجہِ منٛز 9 بجہِ، بچو کینٛہہ؟ نواسے رسول صلی اللہ علیہ وآلہ وسلم۔ گوٚو سفرٕ منٛز تِم سختی، تمام چیٖز یِم شریکت الحسین علیہ الصلوۃ والسلام دِوان چھِ انجام، امام زین العابدین علیہ الصلوۃ والسلام انجام چھِ دِوان، یعنی امہِ پتہٕ یُس اسلام چھُ، یہِ چھُ نوٚو حیات، نوٚو اسلام۔ کُس اسلام؟ یُس اسلام پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم مبعوث یتھ خٲطرٕ ٲسۍ کران، ییٚمِچ تعلیٖمات ٲسۍ دِوان۔ نہ سُہ اسلام یُس بنی امیہ ٲسۍ بناوان، نہ تِم اعتقادات یِم ابن زیاد ملعون شخص ہیوٗ اوس بناوان۔ دپان چھُ، یِمو منٛز کٔڑِتھ نوٚو اسلام آو بچٲیِتھ اننہٕ۔ کتھ کُن آو اننہٕ؟ یعنی ربیع، یعنی بہار، یعنی نوٚو اسلامس چھُ یِوان بہار، ییٚمہِ سختی منٛز نیٖرِتھ نوٚو حیات چھُ۔ یعنی یِم انسان دۄن رٮ۪تن درسگاہ کربلا منٛز نٮ۪بر نیرن، کیٛاہ چھُ؟ یِمن چھُ یِوان زندگی تہٕ روحس نوٚو بہار، یِمن چھُ نٔو زندگی شروع کرٕنۍ، حیات شروع کرٕنۍ، یتھ حیاتس منٛز تعلیٖمات محمد عربی صلی اللہ علیہ وسلم، یتھ حیاتس منٛز احکامات تہٕ معلم چھُ روٗدمُت پانہٕ سید شہداء امام حسین علیہ السلام، ییٚمِچ تعلیٖمات پانہٕ جناب زینب کبریٰ سلام اللہ علیہا چھُ بیان کران، ییٚمِچ تعلیٖمات امام زین العابدین علیہ الصلوۃ والسلام بیان چھُ کران۔ عجیب مناسبت چھُ، اوے چھُ گۄڈٕنیُکُے شب ربیع الاولُک، وۄنۍ یہِ ہسا چھُ تاریخس منٛز یِوان لبنہٕ، یِہوٚے شب اوس۔ ولو امہِ ساتہٕ اسلٲمی ہجری کیلنڈر اوس نہٕ بنوومُت کینٛہہ، بلکہِ ییٚمہِ ساتہٕ ہجرت گژھان چھِ، امہِ پتہٕ چھُ بناوان یہِ ہجرت، اوٚتن تام چھُ ونان بعثت۔ مگر تاریخ پتہٕ ییٚمہِ ساتہٕ تاریخ دان اتھ حساب کران، دپان یِہوٚے وقت اوس، 622 میلادی ؤری اوس، امہِ پتہٕ بنیو ہجرت، ییٚمہِ ساتہٕ پیغمبر نازنین ہجرت چھِ کران مدینہ منورس۔ مگر کیازِ چھُ ہجرت کران؟ کیازِ چھُ مکہ منٛز نیٖرِتھ بیت اللہ أتی ترٛاوان، ہجرت چھُ اوکُن انجام دِوان؟ یہِ چھُ پیغمبر، ما ينطق عن الهوى إن هو إلا وحي يوحى، یُس نہٕ وحی خداے ورٲے، حکمِ خداے ورٲے کانٛہہ عمل انجام چھُنہٕ دِوان۔ گوٚو ییٚمہِ ساتہٕ دِوان چھُ تاریخ لیکھان، اوٚتَن تام تہِ چھُ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ فتح مکہ چھُ گژھان، باقٕے یِم چھِ، یِم مدیٖنہٕ پٮ۪ٹھ اور یِوان گژھان چھِ لُکھ، یِمن سۭتۍ آشنا آسان گوٚمُت، یِمن چھُ آسان تعلیٖمات امر بالمعروف کران، اسلام چھُ بوے یِمن تام واتناوان۔ مگر امہِ پتہٕ خطاب گژھان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ؤتھِو حض تُہۍ، نیٖرِو وۄنۍ۔ شاید پیغمبر عرض کران، بار الہ، بہٕ نیرٕ، مگر دشمن چھُ سٲری میٲنِس گرس محاصرٕ۔ بہٕ نیرٕ تہٕ نیرٕ کپٲرۍ؟ بہٕ ہجرت کرٕ تہٕ ہجرت کرٕ کپٲرۍ؟ ما ينطق عن الهوى إن هو إلا وحي يوحى۔ دستور چھُس یِوان۔ ژٕ وَن سا امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام، یا علی، مےٚ چھُ حکمِ خدا، مےٚ چھُ مکہ ترٛاوُن، مےٚ چھُ مدینہ ہجرت کرُن۔ اَسہِ چھُ مدینہ فاضلہ، اسلامٕچ بُنیاد، مساجدن ہٕنٛز بُنیاد مدینہ بناوُن۔ مےٚ چھُ نیرُن یا علی، مگر أنٛدۍ پٔکۍ چھُ میٲنِس گرس سٲرسٕے دشمن محاصرٕ۔ یا رسول اللہ، مےٚ کۄس قربٲنی، مےٚ پٮ۪ٹھ کیٛاہ حکم؟ یا علی، ژےٚ چھُے آز شۄنٛگُن میٲنِس بسترس۔ شب ہجرت، لیلۃ المبیت۔ حدیث فراس تہِ چھُس بعض جاین روایت اہل تفسیرن منٛز ذکر گژھان۔ یا رسول اللہ، بہٕ حض چھُس حٲضِر، یہِ تُہُنٛد حکم آسہِ۔ دوٚپُس، یا علی، ژٕ چھُکھ نا مگر زانان، أنٛدۍ پٔکۍ چھِ سٲرسٕے شمشیر دار تیار، یِمن چھُ حملہٕ کرُن آز۔ یِمو چھُ پلان بنوومُت کہِ أسۍ کرون آز پیغمبر نازنین قتل پننہِ خیال۔ دپان، مگر ییٚتٮ۪ن حکمِ امام آسہِ، حکمِ پیغمبر آسہِ، اتٮ۪ن جان مےٚ آسہِ، اتٮ۪ن چھُ مصلحت یہِ قربٲنی دِنسٕے۔ اتٮ۪ن چھُنہٕ وٕچھُن جناب مےٚ چھا، بہٕ بچا کِنہٕ نہ۔ اتٮ۪ن چھُنہٕ وٕچھُن کہِ جناب بہٕ کرا واپس سوال أمِس پیغمبرس یا امامس کِنہٕ نہ۔ أمۍ دوٚپ مےٚ، جناب، ژٕ شۄنٛگ تتھ بسترس پٮ۪ٹھ ییٚتٮ۪ن موت یی، ییٚتٮ۪ن شمشیر دار یِن۔ امیر المؤمنین چھُ اطاعتُک پیغام دِوان، دپان، مےٚ امیر المؤمنینن کوٚر نہٕ واپس سوال پیغمبرس، اکوے سوال چھُ ونان کوٚرمُت، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، آیا میٲنِس اتھ بسترس، آز شبس منٛز اتھ بسترس پٮ۪ٹھ شۄنٛگنہٕ سۭتۍ اسلامس چھا فٲیدٕ؟ یا علی، اہن حض فٲیدٕ چھُس۔ بس علی چھُ تیار اتھ بسترس پٮ۪ٹھ آرام کرُن۔ علی چھُ تیار۔ یعنی امیر المؤمنین علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ تہِ تۄہہِ مؤمنینن، اطاعت گزارن، مسلمانن پیغام یی اطاعت امامُک، چاہے امام سٕنٛدِ طرفہٕ یی یا نائب امام سٕنٛدِ طرفہٕ، یورٕ چھُنہٕ واپس سوال کرُن۔ یہِ چھُ سنت علی مرتضیٰ علیہ السلام۔ حکمِ امامہ بس أتی۔ آو نا شخص خدمت امام جعفر صادق علیہ الصلوۃ والسلام، یا ابن رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہنٛدِس درسگاہس منٛز 4000 شاگرد بیٚہوان، کینٛہہ حدیثٕچ تعلیٖم رٹان، کینٛہہ فقہ رٹان، کینٛہہ تاریخ رٹان، کینٛہہ دُنیاوی علوم رٹان۔ یا امام صادق، تُہۍ کیٛازِ نہ حض قیام کران؟ امام صادق علیہ الصلوۃ والسلام چھُ ونان، مےٚ نا اصحابٕے، دوٚپُس، یا ابن رسول اللہ، تہٕ شیعہ تُہنٛدۍ بٔرِتھ دپان، امام سون کر کرِ قیام، أسۍ وۄتھو تہٕ أسۍ کرو امامس حمایت۔ دوٚپنس، کِتھۍ شیعہ چھِ؟ دوٚپنس، ہے، تُہۍ کٔڑِو زیٚوِ زبٲنی یوت، تِم آسن تلوار ہٮ۪تھ تیار۔ واریاہ لٹہِ آسیو واقعہ بوٗزمُت۔ ییٚمہِ ساتہٕ امام چھُس یہِ فرمان، دپان چھُس، اے شخص، تلو وۄتھ ژٕ یتھ تندوٗرس منٛز وۄتھ۔ یا ابن رسول اللہ صلی اللہ علیہ وسلم، بہٕ تۄہہِ دپان، جناب، قیام کٔرِو، أسۍ چھِو حٲضِر، سانہِ تلوار چھِ حٲضِر، سون مال چھُ حٲضِر، تُہۍ چھِو مےٚ ونان تندوٗرس۔ دپان، یُتھُے بہٕ گفتگو چھُ کران، اورٕ چھُ بیٛاکھ اصحاب امام صادق علیہ السلام تشریف انان۔ دپان، ہے، تلہ ژھٕن اورٕ، سلامہ کٔرٕن یُتُے یوت، کِہیٖنۍ ووٚنُس نہٕ، بحث چھُ چلان، کیٛاہ چھُ گژھان، کیٛاہ نہٕ چھُ گژھان۔ فلٲنۍ آو یوت، سلام علیک، سلام دیُتُس جواب، فلٲنۍ تلہ ژھٕن اورٕ، أمۍ ووٚنُے نہٕ، یا ابن رسول اللہ، کیٛاہ حض دلیٖل، خٲرٕے چھا؟ کانٛہہ معجزٕ چھُوا ہاوُن، کرامت چھوا ہاوٕنۍ، دلیٖل چھو کُنہِ پٮ۪ٹھ دِنۍ؟ نہ، کِہیٖنۍ نہٕ۔ ووٚتھُن تہٕ ژھٕنُن چپ قۄربان کٔڑِتھ تنوٗرس منٛز۔ بیٚیِس ووٚن تٔمِس، تھاو اَتھ ٹھانڈٕ پٮ۪ٹھ۔ یَپٲرۍ چھُ، اچھا جناب، کۭتیٛاہ شیعہ چھِ، کیٛاہ اوسُکھ ژٕ وَنان؟ یَپٲرۍ چھُ کَتھٕ نہ أمِس دعویٰ کَرَن وٲلِس سۭتۍ کَران۔ یہِ چھُنہٕ وۄنۍ اِمامَس سۭتۍ کَران کَتھ، أمِس چھُ ہوکُن مَغٕز۔ یہِ چھُ تنوٗرَس وٕچھان، ہۄے اور ووٚتھ، أمِس کیٛاہ آسہِ اَتہِ بَنیومُت؟ دوٚپمَس، کیٛاہ دٔلیٖلہ گوٚو، کیٛاہ کارا؟ دوٚپمَس، وۄتھ تھوٚد، نیر تُل تنوٗرَس منٛز۔ دَپان ییٚمہِ ساتہٕ تنوٗرَس چھُ تُلان ڈَکھنہٕ، اَتہِ چھُ وٕچھان یہِ صحابی آرام سان۔ دوٚپنَس، یِتھۍ شِنۍ کۭتیٛاہ چھِ تَتہِ یِم ژٕ وَنان چھُکھ تِم چھِ تیار؟ دوٚپنَس، مولا معٲفی، یُتھ ہیوٗ چھُنہٕ، یُتھ ہیوٗ چھُنہٕ کینٛہہ۔ یعنی کیٛاہ؟ یعنی اطاعت، محبتٕکۍ دعویٰ کرن وٲلۍ چھِ واریاہ۔ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس منٛز تہِ، یا رسول اللہ، پٔکِو حض تُہۍ برونٛہہ، أسۍ تہِ سۭتۍ، سون مال سۭتۍ، سٲنۍ اوٗنٹ قۄربان، سون جانور چھُ تۄہہِ حٲضِر، یپٲرۍ گژھُن چھُ بسم اللہ۔ مگر ییٚمہِ ساتہٕ پیغمبر بُلاوان، اَمہِ ساتہٕ نہٕ کُنہِ کانٛہہ اَتھِ یِوان۔ یعنی پیغمبر کیٛاہ ووٚن؟ "اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔" یا پیغمبرس خطاب گژھان، قل، یا رسول اللہ صلی اللہ علیہ وآلہ، وَن حض یِمن، ان کنتم تحبون اللہ فاتبعونی۔ اگر تُہۍ پٔزۍ پٲٹھۍ خۄدایس سۭتۍ محبت چھِو کران، تُہۍ چھِو ونان خۄدایس سۭتۍ محبت، فاتبعونی، بس میٲنۍ پیروی کٔرِو۔ پیروی ورٲے چلہِ نہٕ۔ امیر المومنین علیہ الصلوۃ والسلام تہٕ اتھ شبس منٛز یِہوٚے کٲم انجام دِوان، یُس آز شب چھُ، گۄڈنیُک شب ماہ ربیع الاول، شب ہجرت، بسترس پٮ۪ٹھ ترٛاوان آرام، نیٚبٕرۍ کِنۍ چھُ شمشیر دار آرام سان۔ علی ونان، یُس اتھ راتس مےٚ اطمینان سان نِندٕر کٔر، تِژھ کٔرٕم نہٕ باقی عمرِ۔ دوٚپُس، یا علی، اتے خوف اوس، اتے ڈر اوس، ژےٚ کیٛاہ؟ دپان، مےٚ اوس خوف، ظاہری خوف، مگر یہِ اوسُم یقین دلس کہِ بہٕ چھُس وٕنکیٚس اطاعت خۄدایس منٛز مشغول۔ الا بذکر اللہ تطمئن القلوب۔ ییٚمہِ ساتہٕ ذکر خدا آسہِ، قربۃ الی اللہ کٲم آسہِ، اتٮ۪ن پتہٕ کۭژاہ سختی آسہِ، امیر المومنین ہیٚچھناوان، دپان، اتھ منٛز چھُ آرام تہٕ اطمینان آسان۔ اتٮ۪ن چھُنہٕ ظاہری کُنہِ، کیازِ حضرت زینب علیہ الصلوۃ والسلام تہِ یِہوٚے درس دِوان۔ ییٚمہِ ساتہٕ دربار ابن زیادس منٛز ووت، اتٮ۪ن کیٛاہ چھُ وَنان؟ اتٮ۪ن چھُ یہِ پانہٕ پانہٕ دِوان یہِ لعین جناب زینب علیہ السلام۔ کۄس زینب؟ ییٚمۍ سورُے کاروان چھُ کربلاہس منٛز ڈولنومُت، پانہٕ چھُ آمٕژ اسیٖر کٔرِتھ اَننہٕ۔ اَمہِ پٮ۪ٹھ چھُ وَنان، زینب، وٕچھ تہٕ خۄدایَن کیٛاہ کوٚروٕ تۄہہِ سۭتۍ۔ گویا زخمِ زبان یژھان جناب زینبس دِنۍ۔ أمِس ما پَے، یہِ چھُ پانٛژن معصوٗمن ہٕنٛدِس تربیتس منٛز زینب کبریٰ بٔڑ گٔمٕژ۔ بہٕ کٔمِس نِش چھُس کلام کران؟ ییٚمِس امام سجاد علیہ السلام چھُ فرماوان، اے میٲنۍ پۄپھتٕر، انت عالمة غیر معلمة، ژٕ چھکھ سۄ عالمہ ییٚمۍ نہٕ کٲنٛسہِ اُستادس برونٛہہ کنہِ تلمُذ کوٚرمُت چھُ۔ کیازِ پانٛژھ اُستاد، پیغمبر خدا صلی اللہ علیہ وسلم، امیر المومنین جناب زہرا علیہ السلام، حسن مجتبیٰ، امام حسین علیہ السلام۔ شیر دل خاتون کتٮ۪ن بنے؟ شریکت الحیات، شریکت الحسین، یہِ بنیو اتٮ۪ن کہِ ییٚتٮ۪ن پانٛژن معصوٗمن ہٕنٛزِ تربیت منٛز نٮ۪بر درٛاے۔ اللهم صل على محمد وآل محمد۔ دپان چھُ زینب، وٕچھ تہٕ خۄدایَن کیٛاہ کوٚر تۄہہِ سۭتۍ۔ جناب زینب علیہ الصلوۃ والسلام چھِ اتٮ۪ن یہِ افتخار و غیرت دینی ہُنٛد اجازت دِوان۔ کیازِ؟ اَسہِ اوس سورُے خۄداے سٕنٛدِ خٲطرٕ، أسۍ درٛاے نہٕ کُنہِ جایہِ پننہِ خٲطرٕ۔ دپان چھُس، اے لعین، ما رأیت الا جمیلا، مےٚ نہ وٕچھ نہٕ خوٗبصوٗرتی ورٲے۔ کیازِ وٕچھ نہٕ خوٗبصوٗرتی؟ ییٚمہِ ساتہٕ جناب زینبس سوال کرو، زینب، ژٕے چھکھ نا سۄ، ییٚمہِ ساتہٕ امام حسینُن بدن نازنین وٕچھُتھ، ژےٚ ژھٕنِتھ نا فریاد مدینہ؟ دپان، سُہ اوس اکھ پہلو فطرتی، مگر چونکہ زانان ٲس خدا چھُ اَسہِ وٕچھان، اور یِم تمام قربٲنی چھِ کٔمِس خٲطرٕ؟ خۄدایَس خٲطرٕ۔ خۄدایَس خٲطرٕ، للہ، قربۃ الی اللہ۔ اوے وٕچھ مےٚ اتٮ۪ن سورُے، ظاہر اوس خوٗن، ظاہر ٲسۍ تیٖر، ظاہر ٲسۍ خنجر، مگر حقیقتاً ییٚمہِ ساتہٕ تُہۍ رضایت پروردگار دِلہٕ چو أچھو اتھ کربلاہس نظر ترٲیِو، اتہِ اوس نہٕ خوٗبصوٗرتی ورٲے۔ امیر المومنین علیہ السلام فرماوان، بہٕ تہِ شوٚنٛگُس اتھ شبس منٛز، مگر مےٚ تہِ اوس اطمینان، کیازِ اطاعت رسولس منٛز اوسُس عمل انجام دِوان، اطاعت پروردگار اوسُس انجام دِوان۔ ییٚمہِ ساتہٕ پیغمبر نازنین نیران چھِ، امیر المومنین علیہ السلام نیران، خالق کائنات جبرائیل و میکائیلس فرماوان، اے جبرائیل و میکائیل، مےٚ کٔرِو تُہۍ خلق، تُہۍ بنٲوِو برادر پانہٕ ؤنۍ۔ تۄہہِ کٔرمو اکھ أکِس پٮ۪ٹھ مقدم۔ ؤنِو سا، کُس چھُ حٲضِر آز، یُس أکۍ سٕنٛز وٲنٛس بیٚیِس پٮ۪ٹھ قۄربان کرِ، أکۍ سٕنٛز زندگی بیٚیِس پٮ۪ٹھ قۄربان؟ دپان، دۄنوَے جناب چھِ خاموش، جبرائیل امین تہِ خاموش، جناب میکائیل تہِ۔ یا رسول اللہ، یا بارِ الٰہا، سانہِ دٔسۍ یی نہٕ۔ ژٕ وَن اَسہِ سجدٕ کَرٕنۍ، ژٕ وَن قیامتس تام قیام و رکوعس منٛز روزُن، أسۍ چھِ حٲضِر، مگر یہِ قۄربٲنی نہٕ۔ یا جبرائیل، یا میکائیل، ترٛٲیِو اَتھ زٔمیٖنہِ کُن نظر۔ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُس، ترٛٲیِو بستر رسالتس پٮ۪ٹھ آز نظر۔ دوٚپُس، مےٚ بنوو زٔمیٖن پٮ۪ٹھ، گرچہِ اَکے نوٗرٕکۍ چھِ، پننہِ نوٗرٕ نِش چھُم جُدا کٔرمٕتۍ۔ انا و علی من نور واحد۔ بہٕ تہٕ علی چھُس علیہ الصلوۃ والسلام اَکے نوٗرٕ پٮ۪ٹھ خلق کرنہٕ آمُت۔ اللهم صل على محمد۔ مگر زٔمیٖن پٮ۪ٹھ ییٚمہِ ساتہٕ بشریت کِس لباسس منٛز الگ الگ بٔنِم، أکِس دیُتُم ناو محمد صلی اللہ علیہ وآلہ وسلم، بیٚیِس دیُتُم ناو علی علیہ السلام، یِم دِتِم دُنیاہس منٛز پانہٕ ؤنۍ بٲے قرار۔ آز اوس برادری امتحان۔ آز دوٚپمَس، کُس بوے چھُ بیٚیہِ سٕنٛدِس قۄربٲنی دِنہٕ خٲطرٕ؟ وٕچھِو، آز چھُ علی مرتضیٰ ہیوٗ بوے محمد عربی صلی اللہ علیہ وآلہ وسلم سٕنٛدِ زندگی و دیٖن بچاونہٕ خٲطرٕ، قۄربٲنی خٲطرٕ آرام ترٛٲیِتھ۔ دوٚپُس، بارِ الٰہا، کُجا یِہُنٛد مقام، کُجا سون مقام، أسۍ ہٮ۪کو نہٕ اور وٲتِتھ۔ دوٚپُس، بس گٔژھِو زٔمیٖن پٮ۪ٹھ۔ از کٔرِو محافظت امیر المؤمنین علیہ الصلوۃ والسلام۔ دَپان جبرائیل و میکائیل چھُ یِوان، یِم چھِ بستر رسالتس أنٛدۍ أنٛدۍ وۄنۍ گاشت کران۔ شۄنٛگِتھ کُس چھُ، آرام کُس ترٛٲیِتھ؟ علی مرتضیٰ علیہ السلام۔ نفس رسول چھُ اتٮ۪ن بنفس نفیس۔ اوے چھِ علماء بعض تفسیر کران، یہِ سُہ درٛاو ظاہری طور پیغمبر، چونکہ مباہلس منٛز ووٚننس نفس رسول۔ یہِ چھُ میون نفس، أسۍ چھِنہٕ الگ الگ کینٛہہ۔ اگر پیغمبر ہجرت کوٚر، گوٚو نفس رسول، رسالتُک نفس اوس پانہٕ أتی مدیٖنس منٛز موجود۔ آرام سان چھُ، ہُم چھِ وۄنۍ حفاظت کران۔ ییٚمہِ ساتہٕ حفاظت کران کران چھُ پٔتِم پہر ووت، یِم شمشیر دار ژاے، وۄنۍ 40 نفر ژاے بستر امیر المومنینس أنٛدۍ أنٛدۍ۔ پلو تُلُکھ تھوٚد، دپان اتٮ۪ن اوس امیر المومنین سورہ یاسینٕچ تلاوت کران، قرآن پران۔ کیازِ اطمینان سان چھُنہ اطاعتس منٛز۔ ییٚمہِ ساتہٕ دوٚپنس، محمد کتہِ چھُ؟ کیازِ یِم ٲسۍ نہٕ مانان رسول، یِتھے کٔنۍ چھُکھ أسۍ خطاب کران، بے ادبی کران۔ ییٚتٮ۪ن پتہٕ سورہ حجرات چھُ نٲزِل گژھان۔ دوٚپُس، ؤنِو سا، دوٚپمَس، اگر تۄہہِ مےٚ حوالہٕ آسہِ ہا کوٚرمُت، تُہۍ ہیٚکِو مےٚ مجازات، تۄہہِ چھُو نہٕ مےٚ حوالہٕ کوٚرمُت پیغمبر، بہٕ چھُس ییٚتٮ۪ن آرام ترٛاوان، بہٕ اوسُس آرام ترٛاوان۔ وۄنۍ 40 نفر شمشیر یِتھ کٔنۍ غلافو منٛز کٔڑِتھ، یا علی وَن حض پیغمبر نازنین۔ وۄنۍ یُتُے یوت چھُ وُنہِ گژھان، آیت چھِ نٲزِل گژھان، وَمِنَ النَّاسِ مَن یَشْرِی نَفْسَهُ ابْتِغَاءَ مَرْضَاتِ اللَّهِ۔ لُکو منٛز چھُ کینٛہہ، لُکو منٛز۔ یہِ تہِ چھُ اکھ الگ فلسفہ۔ یہِ کیازِ ووٚن لُکو منٛز؟ کیازِ ووٚنُن نہٕ امامو منٛز؟ کیازِ ووٚنُن نہٕ اہلِ بیتو منٛز؟ کیازِ ییٚمہِ ساتہٕ تہِ دیٖنُک کانٛہہ مقام آو، جنگِ خیبرُک مسلہٕ اوس تمام، دوٚپُکھ، تمامن دِیِو گۄڈٕ مہلت، یوٚتن تام سارنٕے پٮ۪ٹھ اتمامِ حجت گژھِ، امہِ پتہٕ یی علم پرچم اسلام دِنہٕ دستِ امیر المومنین علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد۔ کیازِ یہِ خالق چھُ عادل، یہِ چھُ امین، یہِ چھُ حکیم، أمِس چھُ اتمامِ حجت تمامن پٮ۪ٹھ کرٕنۍ۔ پگاہ گژھِ نہٕ کانٛہہ وَنُن، بارِ الٰہا، اگر اَسہِ تہِ آسہِ ہا موقعہٕ دیُتمُت، أسۍ تہِ دِمہو قربٲنی، أسۍ تہِ کرو فدا پنُن پان جناب محمد عربی صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھ، أسۍ تہِ کرو پنُن پان اسلامس پٮ۪ٹھ قربان۔ لہذا دوٚپُکھ تمامن، اوے چھُ اتٮ۪ن تہِ خطاب گژھان، وَمِنَ النَّاسِ، لُکو منٛز واریاہ آے، واریاہ ہٮ۪کن تہِ شۄنٛگِتھ۔ کۭتیاہ مسلمان یِم ییٚمہِ ساتہٕ پھیٖرمٕتۍ ٲسۍ، مگر حٲضِر گٔے نہٕ، حٲضِر گٔے نہٕ۔ اکھ شخصیت چھُ گژھان۔ وۄنۍ کُس چھُ یہِ لُکھ یُس پنُن نفس چھُ کٕنان؟ خالقس سۭتۍ چھُ اتھ بسترس پٮ۪ٹھ معاملہٕ۔ یعنی کیٛاہ چھُ ہیٚچھناوان؟ اے انسان، ژےٚ نہ چھُے نہٕ جنتی بننہٕ خٲطرٕ، دیندار بننہٕ خٲطرٕ پنُن دُنیا ترٛاونٕچ ضروٗرت۔ اکثر چھِ أسۍ یہِ وَنان، جناب، بہٕ اوسُس وۄنۍ یژھان، مےٚ حض آز دُنیا منٛز تنگ، لہذا بہٕ پرٕ ہا وۄنۍ دیٖنی تعلیٖم یٲژ، اَمہِ پتہٕ ہٮ۪کہٕ بہٕ پنُن آخرت سنبھٲلِتھ۔ مگر یِم شہداء اَسہِ دفاع مقدسس منٛز، شہداء مدافعین حرم، یِم ٲسیا سٲری عٲلِم تہٕ مجتہد؟ شہید حاج قاسم سلیمانی، شہید محسن حجاجی، یِتھی کۭتیاہ جوان، مگر سٲری ٲسیا عالم، مجتہد؟ اگر شہید حاج قاسم سلیمانی زندگی، یعنی أسۍ ونو پننٮ۪ن الفاظن منٛز، آرمی منٛز اوس، جنرل اوس، کرنل اوس اتہِ، آرمی آفیسر اوس، مگر کتھ مقامس ووت؟ شہید محسن حجتی، جوان، أکِس امام بارس منٛز آسان خدمت کران، بحیثیت خٲدِم، مگر کوٚت مقامس ووت؟ اعلیٰ۔ دپان چھُ، یعنی تُہۍ ییٚمہِ ساتہٕ دیٖن اپناوُن چھُ، رضایت پروردگار چھُ اپناوُن، جنتی چھُ بنُن، امام زمان چھُ رٲضی کرُن پانس نِش، ژٕ ییٚتٮ۪ن آسکھ، دُکانس پٮ۪ٹھ آسکھ، بازرس منٛز آسکھ، تجارتس منٛز آسکھ، پننہِ نوکری منٛز آسکھ، ژٕ ہٮ۪ککھ أتی پنُن یہِ دُنیا آخرت آباد۔ امیر المومنین، بہٕ نہ اوسُس نہٕ اتھ بسترس پٮ۪ٹھ اتٮ۪ن نماز پران۔ مےٚ دوٚپ، پیغمبرن شۄنٛگ، یعنی ییٚمہِ ساتہٕ یہِ شۄنٛگُن تہِ رضایت پروردگارس خٲطرٕ آسہِ، ییٚمہِ ساتہٕ یہِ آرام ترٛاوُن تہِ قربتاً الی اللہ آسہِ، اتٮ۪ن تہِ چھُ آخرت تہٕ جنت یِوان مٔلۍ۔ دپان جوان، یہِ نہٕ ونکھ مےٚ چھُ دیٖن اپناوُن، لہذا بہٕ ترٛاوٕ دُنیا، بہٕ ترٛاوٕ نوکری، بہٕ ترٛاوٕ پرُن۔ دپان نہ، أتھۍ نوکری منٛز ییٚمہِ ساتہٕ صُبحٲے نیرکھ، دپکھ بہٕ کماوٕ مالِ دُنیا تاکہِ حلال رزق انہٕ گرٕ، پننِس اولادن، پننٮ۪ن یِمن دِمہٕ تربیت، پنُن مول موج پالن امہِ سۭتۍ، قربتاً الی اللہ، یہِ چون نوکری تہِ چھُ عبادتس منٛز شٲمِل۔ یہِ چھےٚ نوکری تہِ شٲمِل۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ، یِم دَپان، جناب، نہ حظ، اَسہِ کیٛاہ کوٚرُکھ؟ أسۍ تھایَکھ کِچنَن منٛز بظاہر یِمَن۔ ییٚمہِ ساتہٕ یِمَن دُشمَن یہِ وسواس چھُ ترٛاوان۔ جناب، تۄہہِ کیٛاہ تھوٚوُ؟ تُہۍ ٲسِو گَرِ آسان بَچہٕ رَچھان۔ مگر یہِ چھُ عظیٖم، اگر وٕچھو، اجر یُس اَکھ چھُ، سُہ چھُ أتھۍ تربیت اولادَس۔ اگر یِمن احساس گژھِ کہِ اَسہِ کُس مقام، وۄنۍ گوٚو، اَسہِ چھُ پننِس دُنیاہَس منٛز مقام سُے بہتر یَتھ زیادٕ تنخواہ آسہِ۔ ڈاکٹرس چھُ اَوَے کران زیادٕ پَہَن احترام۔ ہُمہِ حساب نہٕ، نہ جناب، یہِ چھُ خدمت کران، نہ جناب، یہِ آسہِ لَچھ 1.5 لَچھ تنخواہ نِوان۔ ہُہ جناب، یہِ چھُ بینکس منٛز منیجر، لہذا اَمہِ حساب۔ مگر کانٛہہ چھُ یِہوٚے مکتبُک ٹیٖچر، اگر نہٕ أمِس آسن رۄپیہِ 1000، 800، 1500 ظٲہِرَن تنخواہ، مگر حقیٖقتاً مقام چھُ أمۍ سُنٛد بُلند۔ کیٛازِ؟ یہِ چھُ سُہ مول موج سُنٛد بچہٕ، ییٚمۍ یہِ بچہٕ ترٛوومُت چھُ۔ کیٛازِ سانٮ۪ن مالٮ۪ن ماجٮ۪ن یُس اکھ بوٚڑ مُصیٖبت چھُ، جناب، ہے دُعا کٔرۍتوس اولاد نہٕ فلٲنی یا شب، ییٚمہِ ساتہٕ وۄنۍ اولاد کوٚر، وۄنۍ گٔے 6 رٮ۪تھ، 7 رٮ۪تھ، دَپان، جناب، مےٚ نہ حظ وۄنۍ فرصتٕے، وۄنۍ کیٛاہ کَرٕ؟ بہٕ حظ ژھٕنَن کُنہِ جایہِ ترٛٲیِتھ، کرٛٮ۪نٛچَس وٮ۪نٛچَس، تِمَے پالَن۔ گوٚو یہِ معلم یُس یہِ مکتبس منٛز چھُ، ظٲہِر أمِس دَپان، جناب، یہِ حظ ماسٹر جی، بظاہِر وٕچھان أمِس، جناب، یہِ کیٛاہ حظ، یہِ حظ امام جماعت، کیٛازِ؟ مال چھُ کم، ظٲہری دُنیا طور چھُ، مگر حقیٖقتاً یُس سٲنۍ نسل بچاوان چھُ، سُہ چھُ یِہوٚے مکتبُک ماسٹر۔ کیٛازِ ہُمو چھُ اولاد ترٛٲومٕتۍ، دُنیا چھُ أمِس أنٛدۍ أنٛدۍ گیراو کٔرِتھ، ہُہ نِوان ہوکُن، یہِ نِوان یوکُن، مگر یہِ چھُس 1 گٲنٛٹہٕ دِوان، یہِ چھُس توحیٖد تہِ آپراوان، نبوت تہِ آپراوان، امامت تہِ۔ أمِس ہیوٗ مقام کٔمِس؟ در حقیقت اگر ونو، یہِ چھُ سُہ گُمنام سپاہی امام زمان عجل اللہ تعالیٰ فرجہ الشریف، غلط ونو نہٕ کینٛہہ۔ کیٛازِ یُس امام زمان سُنٛد لشکر بچاوان، گرِ چھُس کارٹوٗن، سکوٗلن منٛز چھُس بے حیٲیی، بے راہ روی، مگر یہِ چھُس أکِس گٲنٛٹس، أسۍ دپوس، یہِ ٹیٖن شیڈس تل رٹان، یہِ چھُ أمِس امام سُنٛد یہِ لشکر جمع انان، یِمن آپراوان روحی غذا۔ أمِس ہیوٗ سپٲہی ہیٚکہِ نہٕ ٲسِتھ۔ بہٕ زن دَپہٕ جناب، نہ حظ، فلٲنۍ جایہِ حظ، تَتٮ۪ن چٲنۍ ضروٗرت تبلیغٕچ مجلس ہٕنٛز۔ بہٕ دَپہٕ، نہ حظ جناب، تَتہِ نہ حظ چھُ دوٗر دراز علاقہٕ، توٚتام ہٮ۪کہٕ نہٕ وٲتِتھ۔ مگر ییٚمہِ ساتہٕ أمۍ رٔٹۍ یِم بچہٕ 10، یا مے دَپان، جناب، ژٕ حظ آکھ اور پٔرِتھ، ژےٚ چھُے دستارا وستارا، ژٕ پرناوُکھ اطفالٕکۍ بچہٕ، یِم 10، 20 بچہٕ چھِ، یِمن چھُ قرآنٕچ تعلیٖم۔ بہٕ ژھٕنہٕ جناب دستار ہیوٚر پَن جناب، بہٕ آسہٕ ایران پٮ۪ٹھ پٔرِتھ تہٕ وۄنۍ پرناوٕ بہٕ مکتب منٛز۔ ییٚمہِ ساتہٕ یہِ چیٖز آو، یعنی مےٚ کیٛاہ؟ تکبر ختم۔ وۄنۍ ییٚمۍ یہِ ذمہ دٲری رٔٹ، أمِس چھُ عزت احترام کرُن، کیٛازِ یہِ چھُ امام زمان سُنٛد لشکر بچاوان۔ یہِ چھُ سۄ مٲلِس ماجہِ ہٕنٛز کٲم انجام دِوان، ییٚمِس مٲلِس ماجہِ نہٕ صُبح شام تام پَیی چھُ سٲنِس اولادس کیٛاہ چھُ یِوان آپراونہٕ۔ یہِ چھُ أمِس یہِ آپراوناوان، یہِ چھُ أمِس بچاوان۔ تہٕ اَمہِ کھۄتہٕ عظیٖم مقام کِمن چھُ؟ سانٮ۪ن ماجٮ۪ن، یِمن یہِ اولاد عطا چھُ آمُت۔ کیٛازِ یہِ ماجہِ ہُنٛد مقام مردس کیٛازِ آو نہٕ دِنہٕ؟ یہِ چھُ ییٚمہِ ساتہٕ دُشمن اسلام چھُ نا اشکال کران، جناب، اسلامن حض چھُ زنان تھایمژ، یِم چھےٚ گرِ تھایمژ، یِمن چھنہٕ آزٲدی، یِمن چھُ فلٲنۍ چیٖز، یِم چھےٚ گرن بنایمژ تِم گرس منٛز سیُن رنن واجہِ۔ اسلام چھُ امی تاریخ پیش، یِم دشمنان اسلام۔ مگر اہل بیت کِتھ کٔنۍ چھُ پیش کران؟ اسلام کِتھ کٔنۍ چھُ أمِس مقام دِوان؟ دپان چھُس، مےٚ دیُتُے ژےٚ موج بننُک مقام۔ مردس دیُتُن یہِ مقام، کٔرتُن کٲنٛسہِ تہِ مردس حوالہٕ أکِس گٲنٛٹس بچہِ لۄکُٹ۔ تٔمِس جناب گٲنٛٹس سنبھالُن یہِ، أسۍ یِمو یورٕ۔ یُتھُے یورٕ موج واپس گژھِ، ہُہ چھُ آسان پھرن ژٹنس پٮ۪ٹھ ووت۔ یہِ بُردبٲری، یہِ صبر، یہِ کیٛاہ دیُت أمِس خالقن؟ کہِ ژٕ بناوتھ بہٕ مربی، ژٕ بناوتھ بہٕ تربیت کرن واجِنۍ، چانہِ کۄچھِ منٛز تھاوٕ بہٕ سۄ الفت و محبت و اثر، یُس ژٕ آپراوکھ، سۄے بُنیاد نیرِ، سۄے بُنیاد نیرِ نٮ۪بر۔ ولو اتھ تنخواہ دی نہٕ کانٛہہ، ولو یہِ گرُک شوہر دی نہٕ تنخواہ، مگر مقام چھُ عظیم۔ اگر فی سبیل اللہ عبادتس منٛز انجام دی، تیٚلہِ امام خمینی رضوان اللہ تعالیٰ علیہ متعلق چھُ فرماوان، ییٚمہِ ساتہٕ تِم اَکہِ ساتہٕ گرِ ٲسۍ بِہِتھ، اَتہِ وٕچھُکھ یہِ پنٕنۍ نۄش پننِس اولادس تربیت کران، أمِس ہیٚچھناوان، أتھۍ منٛز وٕچھُکھ یہِ شرارت کران، ماجہِ تہِ ہٮ۪وان شرارت۔ دپان چھُ، اے فاطمہ، نۄش اوس ناو فاطمہ، کِنہٕ کوٗر ٲس؟ دوٚپنَس، چھَکھٕ حٲضِر، أسۍ کَرو پانہٕ ؤنۍ اَکھ تِجارت، اَکھ معاملہ؟ دوٚپمَس، آ، کُس تِجارت؟ دوٚپمَس، یُس ژٕ أمِس اوٚڑ گٲنٛٹہٕ وٕنکٮ۪س چھُکھ دِوان، یہِ دِ ژٕ مےٚ اَمیُک اجر۔ اور بہٕ امام خمینی دِمَے ژےٚ 40 ؤرین ہُنٛد نمازن ہُنٛد ثواب۔ یہِ ما چھِ میٲنۍ نماز، مےٚ آسہِ نٮ۪بر تھٲومٕژ۔ عارف باللہ امام خمینی۔ یعنی امام کیٛاہ چھُ دپان، یہِ چون اوٚڑ گٲنٛٹہٕ ژےٚ چھُے باسان یہِ فضوٗل۔ ہے، ہُہ چھُ جناب نیٚبٕرۍ کِنۍ عٲش کران، بہٕ تھاوس یتھ تاونس۔ دپان چھُس، بہٕ دِمے ژےٚ 40 ؤرین ہٕنٛز عبادتُک، ژٕ دِ مےٚ یہِ اوٚڑ گٲنٛٹُک اجر۔ یعنی اسلام چھُ ونان، گاہے تُہنٛدٮ۪ن نظرن منٛز چھُ واریاہ چیٖز یِمن نہٕ اہمیت چھِ، تُہۍ چھِو سمجھان یِمن لۄکٕٹۍ چیٖز، تنگ، ہاں، بے غرضی سان انجام دِوان۔ دپان، مگر خداے سٕنٛدِ نظرِ منٛز چھِ یِمے چیٖز۔ امیر المومنین ونان، بہٕ شۄنٛگُس بستر رسالتس پٮ۪ٹھ، آرام اوسُس کران، مگر یِہوٚے آرام کرُن، اتٮ۪ن شۄنٛگُن ہیوٚت خداین مٲلی۔ ومن الناس من یشری نفسہ ابتغاء۔ خدایا، لُکن منٛز چھُ، لُکن منٛز چھُ۔ یعنی واریاہن، سٲری ٲسۍ زانان، یِم پیغمبرس أنٛدۍ پٔکۍ ٲسۍ، یِمن تہِ ٲس پَے، آز چھُ پیغمبرس ہجرت، تاکہ اتمام حجت۔ پگاہ ونہِ نہٕ کانٛہہ، یا رسول اللہ، بار الہ، اگر اسہِ تہِ آسہِ ہا پیغمبرن ووٚنمُت، أسۍ تہِ شۄنٛگہو، أسۍ تہِ دِمہو۔ ومن الناس، لُکو منٛز، مُسلمانو منٛز تہِ نہٕ، لُکھ، مومنو منٛز تہِ نہٕ، لُکو منٛز چھِ کینٛہہ تِم، یِم پنُن نفس چھِ کٕنان خالقس معاملہٕ کران۔ کتھ بدلہٕ؟ جنتس بدلہ؟ نہ۔ شفاعتس بدلہ؟ نہ۔ دنیاوی مقامس بدلہ؟ نہ۔ مرضات اللہ، خداے سٕنٛز مرضی چھِ مٲلۍ ہٮ۪وان، رضایت پروردگار چھِ مٲلۍ ہٮ۪وان۔ کمہِ سۭتۍ؟ اکہِ آرام ترٛاونہٕ سۭتۍ۔ أسۍ کیٛاہ ونان؟ دپان جناب، عبادت، حج، روزٕ، تمام چیٖز قربتاً الی اللہ دِیِو سا انجام، تاکہ خدا گژھِو رٲضی۔ أکِس جایہِ اورٕ یورٕ ریا گوٚو، عبادت بٲطِل۔ صبح شام آسان پَے نہ جناب، سٲنۍ عبادت قبوٗل چھا کِنہٕ؟ امیر المومنین ونان، اگر تۄہہِ اخلاص سان یِہوٚے شۄنٛگُن، یِہوٚے بِہُن، یِہوٚے ذِکر خلوٗص سان خدایس سۭتۍ معاملہٕ کٔرِو، خدا چھُ مٔلۍ، سُہ چھُ واتناوان اعلیٰ درجہ۔ وۄنۍ ییٚمہِ ساتہٕ تُہۍ درسگاہ کربلاہس منٛز ٲسِو، اتہِ کٔمِس سۭتۍ چھُ معاملہٕ کرُن؟ اتہِ چھُ سید شہداء امام حسینس سۭتۍ معاملہٕ کرُن۔ اتہِ چھُ مٔلۍ ہٮ۪نہٕ وول سید شہداء۔ یہِ سید شہداء مٔلۍ ہے، یعنی یہِ زٲنِو، یہِ ہیوٚت خداین مٔلۍ۔ کیٛازِ؟ یہِ چھُ سُہ حسین ییٚمِس خطاب چھُ ٲخرس گژھان۔ عجیب رشتہٕ چھُنہ؟ ہُتہِ چھُ امیر المومنینس خطاب گژھان کہِ أمۍ ہسا ٲس مرضی خدا مٔلۍ۔ ہُتہِ چھُ حسین علیہ السلامس خطاب گژھان، یا ایتها النفس المطمئنہ ارجعی الی ربک راضیۃ۔ ییٚمِس خدا چھُ رٲض۔ وۄنۍ ییٚمہِ ساتہٕ یہِ کٲنٛسہِ ہیٚکہِ مٔلۍ ہٮ۪تھ، یعنی یہِ چھُ خداین مٔلۍ ہیوٚتمُت۔ کیٛازِ حسین چھُنہٕ خدایس نٮ۪بر، اطاعت نٮ۪بر، مرضی نٮ۪بر کُنی جایہِ۔ ونان ربی، یعنی پیغمبرن ہجرت کٔر، تۄہہِ تہِ چھِ ما ہجرت کرٕنۍ؟ کتہِ پٮ۪ٹھ چھِ ہجرت کرٕنۍ؟ درسگاہ سید شہداء منٛز چھِ ہجرت کرٕنۍ۔ کوٚت چھُ کرُن؟ وۄنۍ چھُ امتحان، وۄنۍ چھُ بہار زندگی ہُنٛد۔ وۄنۍ یۄس عزادٲری تُہۍ انجام دِیِو، وۄنۍ چھُ امیُک بہار وٕچھُن۔ یُس تۄہہِ ماتم کوٚروٕ ربیع الاول، یعنی وۄنۍ چھُ امیُک بہار وٕچھُن۔ یُس تۄہہِ اطاعت و محبتُک اظہار کرُن، امیُک بہار چھُ وۄنۍ یتھ رٮ۪تس منٛز۔ ظاہرہ طور أسۍ وٹو دپو جناب، زٕ رٮ۪تھ گٔے کم، 8 ربیع الاول کرو ختم۔ گرٕ چھُ پتہٕ کُلن ؤریس چھِ أسۍ اتھ درسگاہس منٛز آسان۔ مگر رسمی طور چھِ دپان جناب، وۄنۍ حض گٔے عزادٲری ختم، وۄنۍ گژھن خوشی ہُنٛد ماحول شروع، 9 ربیع الاول پٮ۪ٹھ 12 ربیع الاول خاندرٕکۍ سیزن منٛز۔ مگر دپان حقیقتاً چھُ تۄہہِ ہجرت کرٕنۍ۔ یِتھ کٔنۍ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم ہجرت، ہاں، یِتھ کٔنۍ قرآنس منٛز باقین جاین چھُ، ییٚمہِ ساتہٕ تِم پگاہ مسلمان و مؤمنین شکوٕ کرن، خدایا، أسۍ دِمو انجام، مگر أسۍ ٲسۍ ظلمس منٛز۔ خالق کائنات کرِ، آیا زمین خدا ٲس نا وسیع؟ اگر نہٕ اتہِ اطاعتُک موقعہٕ اوس، دیندٲری ہُنٛد موقعہٕ اوس، تُہۍ کیازِ ٲسِو نہٕ ہجرت کران بیٚیہِ جایہِ؟ پیغمبر سٕنٛز سُنت یہِ ہجرت کرٕنۍ۔ وۄنۍ چھُ تُہۍ تہِ نیٖرِو وۄنۍ کَمہِ منٛز؟ درسگاہ امام حسین منٛز۔ تۄہہِ تہِ چھُ ہجرت کرٕنۍ۔ کٲنٛسہِ چھُ پننِس کارس کُن ہجرت کرٕنۍ، کٲنٛسہِ چھُ پننہِ نوکری کُن ہجرت کرٕنۍ۔ مگر اتٮ۪ن چھُس وۄنۍ نیرُن کیٛاہ ہٮ۪تھ؟ ہر کُنہِ جایہِ چھُ سیرت امام حسین علیہ السلام ہٮ۪تھ پکُن۔ یہِ ہیٚکہِ نہٕ سیرت نٮ۪بر نیٖرِتھ۔ یہِ یوٚتن یوٚتن گژھِ، أمِس چھُ ہجرتس منٛز پیغام امام حسین سۭتۍ پکان۔ ییٚتٮ۪ن پیغمبر نازنین ہجرت چھُ کران، سۭتۍ کیٛاہ چھُ تُلان؟ اسلامُک پیغام۔ کوٚت چھُ واتان؟ مختلف جاین۔ غارِ ثورس منٛز چھُ 3 دۄہن روزان عبادت۔ امہِ پتہٕ چھُ مدیٖنہٕ نٮ۪بر واتان أکِس جایہِ، یتھ ناو چھُ آسان قبا۔ ییٚتٮ۪ن پتہٕ گۄڈٕنِچ مسجد چھُ بناوان پیغمبر صلی اللہ علیہ وسلم، مسجد قبا۔ ییٚتٮ۪ن جمعہ تہِ چھُ قٲیِم گژھان، اتٮ۪ن تہِ چھُ اسلامُک پیغام نیران۔ سید الشہداء امام حسین علیہ السلام ونان، ییٚمہِ ساتہٕ تُہۍ ماہ صفر منٛز نیٖرِو، تُہنٛدِ زندگی ہُنٛد بہار گژھِ شروع، حیاتُک بہار گژھِ شروع، دینُک بہار گژھِ شروع، اطاعتُک بہار گژھِ شروع، امام حسین علیہ السلامس سۭتۍ رٲبطہٕ قائم کرنُک بہار گژھِ شروع، امام زمانس نزدیٖک گژھنُک بہار۔ یعنی شروعات چھِ، ییٚمہِ ساتہٕ بہار یِوان، سٲری زمیٖندار لگان، جناب بہار گوٚو، وۄنۍ حض چھُ بیول۔ دپان چھُ 2 رٮ۪تن رزق اہل بیتس منٛز روٗدِو۔ اللهم ارزقنا محبة الحسين، اللهم ارزقنا شفاعة الحسين۔ ییٚلہِ تۄہہِ موٚنٛگوٕ، یہِ ہسا چھُ رزق۔ ییٚمہِ ساتہٕ وۄنۍ رزق روٚٹوٕ، آثار گژھن نظرِ گژھٕنۍ۔ بہتریٖن تعبیٖر چھُ بعض علماء کران کہ جناب، اگر کانٛہہ جناب زٔمیٖنَس پٮ۪ٹھ 10 مِنٹَن آسہِ زٔمیٖندٲری کران، أمِس چھُ آثارِ زٔمیٖندٲری نظرِ گژھان۔ زٔمیٖندٲری کران کران اَتھَن چھَس آسان ہَٹہٕ کھٔژمٕژ، کھۄرَن چھُس آسان رَب لاریومُت، گوٚو اثر چھُ کھۄرَن گژھان۔ کانٛہہ دُکانَس منٛز مثلاً کانٛدر بانَس پٮ۪ٹھ بیٚہہِ، أمِس چھُ اثر دُکانَس تہِ آسان، پنٛنِس پانَس تہِ چھُس آسان۔ ہو، سبزی وانس پٮ۪ٹھ بیٚیہِ یِتھَے کٔنۍ۔ ہسپتالس منٛز کانٛہہ نوکری آسہِ کران، أمِس چھُ یہِ مُشِک، یعنی اثر چھُ ہر کُنہِ جایہِ۔ بس دپان چھُ، تُہۍ کیازِ چھِو ییٚتٮ۪ن گژھان غفلتس منٛز، یُس 2 رٮ۪تن سید الشہداء سٕنٛدِس درسگاہس منٛز بیوٗٹھ، محبت اہل بیتس منٛز بیوٗٹھ، دریائے اہل بیتس منٛز بیوٗٹھ، کشتی نجاتس منٛز بیوٗٹھ، مگر اثر آسٮ۪س نہٕ، بوے اہل بیت آسٮ۪س نہٕ کینٛہہ، اطاعت ابو الفضل العباس علیہ السلامٕچ بوے آسٮ۪س نہٕ کینٛہہ، جناب زینب علیہ الصلوۃ والسلام سٕنٛز کنیز ہُنٛد بوے آسہِ نہٕ۔ یعنی ییٚمہِ ساتہٕ ربیع الاول واتہِ، اتہِ چھُ یہِ مُشک ژھانٛڈٕنۍ۔ یِتھ کٔنۍ کُلٮ۪ن چھُ وٕچھان ہر کانٛہہ یہِ زٔمیٖندار، یَتھ کۭژاہ پھٕلے کِنہٕ، اتہِ چھُ دپان پتہٕ محرم و صفر نیٖرِتھ پننٮ۪ن گرن چھِ نظر دِنۍ۔ سیرت امام حسینٕچ پھٕلے چھا کُنہِ جایہِ نظرِ یِوان؟ پننٮ۪ن علاقن، پننٮ۪ن مساجدن، پننٮ۪ن مکتبن، پننٮ۪ن امام بارن نظر دِنۍ۔ امام زمان سٕنٛز پھٕلے، اطاعتٕچ پھٕلے چھا درٛامٕژ کِنہٕ؟ وۄنۍ چھُ ژھانٛڈُن۔ اگر نہٕ ژھٲنٛڈِو، یعنی غٲفِل۔ یُس غٲفِل گوٚو، یہِ چھُ امہِ کاروان نِش پتھ روزان۔ یِم غفلتٕچ نِندٕر چھِ ترٛاوان، یِم چھِ خسارس منٛز گژھان۔ یِمو روٚٹ کانٛہہ چیٖز۔ عام انسان چھُ دِوان مثال، مثلاً کٲنٛسہِ چھُ بچہِ، یہِ چھُ أمِس کھٮ۪ن تہِ دِوان اصل، دۄدٕ ہنا تہِ دِوان، مگر اگر نہٕ یہِ بچہِ بڑان چھُ کینٛہہ، رُشُت چھُ أمِس جسمی، یہِ کیٛاہ کران؟ فوراً دپان، جناب، ییٚمِس حض چھُ کیٛاہ تام دلیٖل، یہِ چھُ بٮ۪مار، کیٛازِ یہِ چھُ دۄہ کھۄتہٕ دۄہ کمزور گژھان، دۄد تہِ چٮ۪وان، بتہٕ ہن تہِ کھٮ۪وان، مٮ۪وٕ تہِ أمِس دِوان، فوراً کران رجوع کٔمِس کُن؟ جناب، ییٚمِس حض أسۍ سورُے دِوان، 2 وُہُر 3 وُہُر بچہِ چھُ، مگر یہِ چھُ دۄہ کھۄتہٕ دۄہ کمزور، ییٚمِس ما کانٛہہ بٮ۪مٲرۍ؟ وۄنۍ چھُ ییٚمہِ ساتہٕ تُہۍ مکتب اہل بیت، درسگاہ اہل بیتس منٛز، اتہِ وٕچھو نہٕ پتہٕ ترقی، بہٕ چھُس نہٕ پننِس پانس منٛز کانٛہہ چینجا وٕچھان۔ یُتھ اول محرم اوسُس، 9 ربیع الاول تہِ تیُتھُے جناب۔ ییٖتیٛاہ وازوان کھٮ۪تھ، مگر توتہِ تیُتھُے۔ وۄنۍ چھُ اتٮ۪ن گژھِ نا انسان پریشان گژھُن، گٔے 2 رٮ۪تن، مےٚ کیٛازِ آیہِ نہٕ چینج کینٛہہ؟ فکر کیٛازِ بدلے مےٚ؟ اطاعتس منٛز کیٛازِ لوٚگ نہٕ مٲل؟ گۄنہو نِش کیٛازِ میلہِ نہٕ رہٲیش؟ گوٚو یہِ انسان گژھِ پریشان گژھُن، جناب، بہٕ اوسُس، مگر مےٚ کیٛازِ گوٚو نہٕ اثر؟ رجوع کٔمِس کُن کرِ؟ ڈاکٹرس کُن۔ جناب، بہٕ حض اوسُس 2 رٮ۪تن رزق اہل بیت، محبت اہل بیت کھٮ۪وان، معنوی اتھ روحس رزق دِوان، مگر اثرا چھُنہٕ۔ بہٕ تیُتھُے یُتھ اول محرم اوسُس۔ کمن پرٛژھِو؟ علماء۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ پانے نہ کٔرزیو نہٕ فتوا، پانے بٔنزیو نہٕ مجتہد۔ کُس بچہِ چھُ، کُس مول موج چھُ، ییٚمِس بچہِ بٮ۪مار گژھِ، یہِ دَپہِ، جناب، بہٕ حض دِمہٕ أمِس پانے دوا، پانے کرس سرجری۔ حٲضِر چھا گژھان؟ ہتا دَپنَس، جناب، ہُتٮ۪ن حض چھُ وٕنکیٚس کمپاوڈر، أمۍ سٕے نِش گژھو۔ دَپہِ، نہ، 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 بچہِ سُنٛد مسلہٕ چھُ کٲنٛسہِ سپیشلسٹس نِش۔ دَپان چھُ، کیٛازِ چھُو تُہۍ ییٚمہِ ساتہٕ دیٖنُک معاملہٕ آسہِ، اَتٮ۪ن چھُو سٲری جناب سرجن تہِ بنان، سپیشلسٹ تہِ بنان، ڈاکٹر تہِ بنان، سٲری اَتھ دیٖنَس لوٚر بار۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اگر نہٕ پَے چھُو، اہل ذِکرن کُن گٔژھِو۔ صاحبان علمن کُن۔ اتھ دیٖنس کیٛازِ سٲری بنان سرجن بٔنِتھ؟ معموٗلی مسلہٕ گوٚو، ہر کُنہِ پینچ پٮ۪ٹھ چھُ اکھ اکھ مجتہد آسان۔ جناب، اتھ حض چھُ مسلہٕ یِتھ کٔنۍ، یِتھ کٔنۍ چھُنہ مسلہٕ، یِتھ کٔنۍ چھُنہ مسلہٕ۔ ہُہ چھُ اکہِ طرفہٕ آسان ژٹان، یہِ چھُ بیٚیہِ طرفہٕ آسان۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ اگر کمپاوڈرٕے کرِ کانٛہہ، یہِ کرِ کانٛہہ سرجری، سۄ گژھِ کامیاب؟ گۄڈٕنیتھ ہیٚیہِ نہٕ مٹے۔ دَپہِ، جناب، بہٕ نہ حض ہٮ۪کہٕ نہٕ، کیٛازِ أمِس چھُ پَے مےٚ کھسہِ قتل۔ مگر دیٖنُک معاملہٕ، یہِ چھُ اَتٮ۪ن یوٗتاہ سُہ بے حٮ۪س گوٚمُت، یہِ چھُ دَپان، کینٛہہ تہِ گٔژھِنۍ، وَلہٕ حض مےٚ تہِ بَنہِ اَکھ ناو۔ وۄنۍ کیٛاہ چھُ؟ فیس بُک ترٛوو لایِو جناب، جناب، علماء چھِ آز یِتھ کٔنۍ کران، آز حض چھُ فلٲنۍ مسلہٕ، میٲنۍ راے چھِ یِتھ کٔنۍ، بٲنۍ نظر چھِ یِتھ کٔنۍ۔ ییٚمہِ ساتہٕ ہورٕ تہِ درٛاو أکِس پیجس پٮ۪ٹھ اکھ صاحب نظر، یورٕ چھُ نیران بیٛاکھ صاحب نظر، یِم چھِ پنٕنۍ نظر، یِم چھِ 10 12 نظرٕ۔ ییٖژاہ نظرٕ چھَنہٕ قُم تہٕ نجفس منٛز تہِ گژھان نظرِ، ییٖژاہ اَسہِ کٔشیٖرِ منٛز چھِ گژھان۔ کیٛازِ یُس یہِ سوشل میٖڈیا اوس بہتریٖن چیٖز، مگر یہِ چھُ مقام معظم رہبری فرماوان، یہِ چھُ مگر تَمہِ تلوار چہِ دارِ ہِنٛدۍ پٲٹھۍ اَتھ پٮ۪ٹھ۔ اگر صحیح استعمال گوٚو، یہِ کرِ دیٖنٕچ اصل تبلیغ، تشیع تبلیغ، یہِ کرِ لُکن امامس نزدیٖک۔ مگر اگر غلط استعمال گوٚو، ربیع یعنی بہار ییٚمہِ ساتہٕ تُہۍ ژھٲنٛڈِو، نہ کہِ پانے کٔرِو ہر کانٛہہ کٲم۔ ییٚمہِ ساتہٕ بہٕ اَتھ کُلِس چھُس وٕچھان کانٛہہ زۄزُر، بہٕ چھُس نہٕ پانے گرِ اَنان آب تہٕ اَتھ ترٛاوان، بلکہِ بہٕ چھُس وٕچھان کہِ محکمہٕ موسمیات کیٛاہ چھُ وَنان، کۄس دوا پٲشی، کۄس خاک چھَم اَتھ۔ ییٚتٮ۪ن وۄنۍ یہِ مسلہٕ چھُ یِوان جناب، دیٖنُک مسلہٕ، دَپان چھُ اَتٮ۪ن مہٕ کَرٕ بہٕ پانے جج پانَس فٲصلہٕ مہٕ کَرٕ کینٛہہ۔ ہجرت چھے کرٕنۍ، مگر ہجرت چھِ کٲنٛسہِ ہٕنٛدِس وننس پٮ۪ٹھ۔ رسول صلی اللہ علیہ وآلہ وسلم چھُ ہجرت کران، مگر بحکمِ خدا۔ امیر المؤمنین چھُ بستر رسالتس پٮ۪ٹھ شۄنٛگان، مگر بحکمِ رسول صلی اللہ علیہ وآلہ وسلم۔ معاملہٕ تہٕ اجر چھُ تتٮ۪ن ژھانٛڈُن، ییٚتٮ۪ن کٲنٛسہِ ہٕنٛدِس وننس پٮ۪ٹھ کٲم آسہِ کٔرمٕژ۔ دَپان، یۄس وۄنۍ تۄہہِ ہجرت اَمہِ پتہٕ چھُ بہار کرُن، یہِ نہ چھُنہٕ پانس ییٚمِس یِتھ کٔنۍ خۄش کرِ سُہ یِتھ کٔنۍ بہار ژھانٛڈِ، ییٚمِس سُہ چینج کرِ، جناب، أسۍ حض اَنو یِتھ کٔنۍ وۄنۍ چینج، اوٚتام تام اوس سٲنِس مکتبس منٛز یِتھ کٔنۍ، بہٕ کرٕ یِتھ کٔنۍ۔ نہ، فاسألوا أهل الذكر، اہل ذِکرن کٔرِو سوال، تِم یِتھ کٔنۍ وَنن تِتھے کٔنۍ۔ نتیٖجہٕ کیٛاہ نیرِ؟ نتیٖجہٕ نیرِ، نہ نیرِ فسادٕے کُنہِ جایہِ، نہ گژھن یِم پھٹوٕنۍ گۄلابٕے کُنہِ جایہِ خراب، نہ دپن جناب جوانٕے، جناب أسۍ کُہُنٛد بوزو، ہُپٲرۍ یہِ ونان، ہُہ اکھ چیٖز ونان، یہِ اکھ چیٖز ونان، یہِ گژھِ نہٕ سورُے کینٛہہ۔ ییٚمہِ ساتہٕ ہر کانٛہہ پنُن پنُن فیٖلڈُک اُستاد، زمیٖندار رٹہِ زمیٖندٲری، ڈاکٹر رٹہِ ڈاکٹری، انجینئر رٹہِ انجینئری، دٔسِل رٹہِ دٔسِل کٲم، دیٖنٕچ کٲم رٹن دیٖنٕکۍ جناب۔ ییٚمہِ ساتہٕ یہِ سورُے روزِ نا پننہِ پننہِ جایہِ، کھلبلی گژھِ نہٕ کُنہِ جایہِ۔ اتہِ وٕچھو أسۍ پٔزۍ پٲٹھۍ معاشرس منٛز بہار چھُ۔ بٮ۪مار گوٚو کانٛہہ ظٲہری طور، بسم اللہ گژھ حض ڈاکٹرس۔ مکان چھُ بناوُن، أنِو حض انجینئر، أنِو حض دٔسِل۔ ییٚمہِ ساتہٕ پتہٕ دیٖنُک دود چھُ، اتٮ۪ن چھُ دیٖنہٕ کٮ۪ن علاج کرن والٮ۪ن نِش گژھُن۔ یِم دپن علاج۔ ییٚمہِ ساتہٕ ساروی، ہُمۍ دوٚپُس، "جناب، ژٕ کھےٚ پیراسٹمال"، ہُمۍ دوٚپُس، "جناب، ژٕ کھےٚ کلہٕ پال"، ہُمۍ دوٚپُس، "بیٚیہِ کانٛہہ، بیٚیہِ کانٛہہ"، جناب، ہُہ چھُ واتان، یہِ چھُ آسان ہکہٕ بد۔ بس، یعنی ربیعس منٛز اژنس بہار یُس یہِ ژھانٛڈُن چھُ، یہِ چھُنہٕ بے گنٛڈ بہار ژھانٛڈُن پانے۔ اتٮ۪ن چھُ اہل ذکر، أسۍ چھِ أکِس امام سٕنٛدۍ مطیع، اور امامن چھِ أسۍ غیبتس منٛز حوالہٕ کٔرمٕتۍ مرجعیتس، نائبین امام۔ ہر کانٛہہ پرٛژھِ پننِس پننِس نائب امامس، "جناب، اسہِ ؤنۍتو، أسۍ درٛاے محرم منٛز، اسہِ کیٛاہ چھُ کرُن؟ أسۍ کِتھ کٔنۍ انو وۄنۍ زندگی منٛز بہار؟ اسہِ چھُ ما ہجرت کرٕنۍ؟ کتہِ پٮ۪ٹھ چھُ؟ ظلمت منٛز چھُ نیرُن، نوٗرس کُن چھُ ہجرت کرٕنۍ۔ بے راہ روی منٛز چھُ نیرُن، دیندٲری کُن چھُ ہجرت کرُن۔ اوٚتام اوس بے غیرتی منٛز، بے حیٲیی منٛز، ہاں، ان پڑھی منٛز، جہالتس منٛز، اتہِ چھُ علمس کُن وۄنۍ ہجرت کرٕنۍ۔ اسہِ دیٖتو اکھ پلانا، اسہِ کِتھ کٔنۍ چھُ ہجرت جناب؟" یِتھ کٔنۍ یِم پلان دِن، بسم اللہ پٔکِو۔ ییٚمہِ ساتہٕ مطیع، اَمہِ ساتہٕ گژھِ نہٕ، أتی چھُ ہستی بنان، أتی چھُ پٔزۍ پٲٹھۍ أسۍ تِم جوان وٕچھان، یِم پتہٕ پٔزۍ پٲٹھۍ امام زمانس کامہِ چھِ یِوان۔ کیٛازِ چھُ محبین و محبان، مطلب، یِم باقٕے یِم ڈلان چھِ، یِم چھِنہٕ دیندار نہ، یِم چھِنہٕ محبین اہل بیت نہ۔ مگر کیٛازِ چھُ یِمن 10 جوانن منٛز سٲری چھِ ونان، أسۍ حض چھِ امام حسینٕکۍ عاشق، مگر اکھ چھُ گژھان انتخاب، یہِ دی قربٲنی جناب زینب سُنٛد علیہ السلام سُنٛد روزٕ بچاونہٕ خٲطرٕ؟ کیٛازِ گوٚو یِہوٚے انتخاب؟ گوٚو کُنہِ جایہِ ٲس کانٛہہ أمِس منٛز اطاعت ہُنٛدِ کھۄتہٕ زیادٕ۔ ییٚمہِ ساتہٕ یہِ برابر اتھ لاینہِ پٮ۪ٹھ چھُ پکان، یِہوٚے چھُ انتخاب گژھان کہِ یہِ بنہِ جناب قاسم سلیمانی ہِش شخصیت، یہِ بنہِ سید حسن نصر اللہ ہِش شخصیت، یہِ بنہِ جناب امام خمینی ہِش شخصیت، یہِ بنہِ رہبر معظم ہِش شخصیت۔ ییٚتٮ۪ن پکو۔ نتہٕ چھِنہ واریاہ مراجع، واریاہ علماء، واریاہ تِم یِم پکان۔ جوانن منٛز تہِ سٲری، أسۍ دپو نہٕ کٲنٛسہِ نہ یہِ چھُ دُشمن اہل بیت، سٲری عاشق۔ مگر کُنہِ جایہِ چھُ کُنہِ جایہِ ڈلان، کُنہِ جایہِ ییٚتٮ۪ن یہِ پتہٕ کوٚت مقامس چھُ ہٮ۪کان وٲتِتھ۔ ربیع، بس فرماوان، احسان چھُ یِوان۔ علامہ امینی رضوان اللہ تعالیٰ علیہ بہترین نصیحت کران۔ علامہ امینی، عبدالحسین امینی صاحب الغدیر، یِمو کتاب لیٚچھ۔ دپان، ییٚمہِ ساتہٕ وداع أسۍ کران ماہ مبارک، ماہ محرم، یِمن ایام مجالسن، یِمن ایام عزاہن، امہِ پتہٕ اوسُکھ اکھ نصیحت کران۔ دپان اوسُکھ، عزادارو، وۄنۍ حض چھِ ایام ختم گژھن وٲلۍ۔ اور یُتُے یوت زٲنۍزیو، ییٚمہِ ساتہٕ اکھ کوتر باز بازر چھُ گژھان، یہِ چھُ کوترن مٔلۍ ہٮ۪وان۔ یہِ کوتر چھُنہٕ وۄنۍ أمِس مٲلکس آسان پرزناوان، یہِ چھُ یِمن خٲطرٕ نوٚو۔ ییٚمہِ ساتہٕ یِمن گرٕ چھُ اَنان، اَتہِ چھُ یہِ پِنجرٕ، یہِ موٚر، یہِ تہِ چھُ یِمن باسان نوٚوُے دُنیا، کیازِ یِم چھِنہٕ اَتہِ آسان۔ مگر یہِ چھُ یِمن اَتھ منٛز تھاوان بنٛد، یَلہٕ چھُکھ نہٕ ترٛاوان، دانہٕ ہنا چھُکھ دِوان، پھل چھُکھ تھاوان، ترٛیش چھُکھ ترٛاوان، یوٚتام مُدت چھُ گژھان، یِم چھِ وۄنۍ أمِس مٲلکس لاگان پرزناوُن۔ نہ جناب، وۄنۍ چھُ سون مٲلِک یِہوٚے، سون گرٕ چھُ وۄنۍ یِہوٚے۔ وقتا چھُ گژھان، یہِ چھُ وۄنۍ یِمن یَلہٕ، أمِس چھُ وۄنۍ یقیٖن گژھان، نہ وۄنۍ ژَلن نہٕ یِم اورٕ یور، یِم اگر آسمانن تہِ یِن ؤڑِتھ، یِم بیٚہن ییٚتھۍ چھتس پٮ۪ٹھ، میٲنِسٕے گرس منٛز یِن واپس۔ دوٚپمَس، ییٚمہِ ساتہٕ یہِ کوتر یِمن یَلہٕ چھُ ترٛاوان، یِم کوتر چھِ یِوان سیر کٔرِتھ آسمانن۔ اَمہِ پتہٕ چھِ أمِس مٲلکس چھتس پٮ۪ٹھ واپس بیٚہوان۔ أمۍ سُنٛد یہِ بِہُن کوترٕ سُنٛد، أمِس جانور سُنٛد، أمِس پرندٕ سُنٛد، یہِ چھُ کران اَتٮ۪ن پننہِ نمک حلٲلی ہُنٛد اعلان۔ بہٕ ہسا چھُس پننِس مٲلکس سۭتۍ نمک حلال، یُس مےٚ رچھان چھُ، بہٕ دِمہٕ نہٕ تٔمِس دھوکہٕ۔ دوٚپمَس، عزادارو، یہِ تھٲیِو یقیٖن، تُہۍ تہِ ہیٚکِو 2 رٮ۪تن امام حسینن مٲنِتھ۔ وۄنۍ چھُ ماہِ صفر نیرن وول۔ وۄنۍ چھُ تۄہہِ پانس نمک حلٲلی ہُنٛد ثبوٗت سید شہداء سۭتۍ۔ یپٲرۍ یپٲرۍ گٔژھِو، اگر نہٕ واپس آیِو امام حسینس دربارس منٛز، گویا تُہۍ چھِو نہٕ نمک حلٲلی ہُنٛد اعلان کران۔ یعنی کیٛاہ؟ یعنی صبحن یِمو شامن تہٕ اَمہِ پتہٕ بیٚہمو مجلس امام حسینس؟ نہ، تُہۍ بازرس منٛز گٔژھِو، دُکانس پٮ۪ٹھ گٔژھِو، یتھ یتھ جایہِ ییٚمِس یہِ شُغل چھُ، تتٮ۪ن گژھِ سیرت امام حسینس پٮ۪ٹھ عمل۔ ییٚمہِ ساتہٕ اگر کانٛہہ خدا نخواستہٕ رُشوت رٹن وول اوس، ییٚمہِ ساتہٕ تہِ ماہِ ربیع الاول پٮ۪ٹھ گژھِ، أمِس دپن، جناب، ییٚمِس کیٛاہ سا دٔلیٖل؟ یہِ چھُ آز بدلیومُت، اوٚتام تام اوس یہِ کھیٚشن پٮ۪ٹھ کھیٚش رٹان ٹیبلہٕ تٔلۍ، مگر وۄنۍ چھُ منع۔ دپان چھُ، یُتُے یوت چھُ اعلان خٲطرٕ کٲفی۔ ییٚمہِ ساتہٕ أمِس سوال کرن، جناب، کیٛاہ حض دٔلیٖل، ژٕ کیٛازِ نہٕ؟ دپہِ، نہ، سید شہداہن ہیوٚتُس مٔلۍ، سید شہدا چھُنہٕ مےٚ اجازت دِوان اتھ رٹنس۔ بس یُتُے یوت ہٮ۪کان۔ یہِ چھُ پانے بوٚڑ تبلیغ۔ اتہِ چھُنہٕ پتہٕ مجالس پرنٕچ ضروٗرت۔ ییٚمہِ ساتہٕ أمِس وٕچھان، یہِ چھُ اول وقت وۄنۍ نیران نٮ۪ماز۔ دوٚپُن، جناب، ژٕ کیٛازِ اوسُکھ نہٕ اوٚتام ترٛاوان؟ ژٕ اوسُکھ دپان، گرٕ وٲتِتھ پرو 4 بجہِ، وۄنۍ کیٛازِ چھُکھ نیران؟ کیٛازِ مےٚ چھُ امام حسین علیہ السلام فرماوان، اول وقت پٔرۍزِ۔ اگر یُتُے یوت أمۍ آفسس اوس، سکوٗلس منٛز، بازرس منٛز انجام دِتھ، امام صادق علیہ السلامُن فرمائش کٔرٕن عمل۔ کونوا دعاة الناس غیر السنتکم، لُکن دِیِو دعوت غیر زبان، یعنی پننہِ عملہِ سۭتۍ۔ یعنی اتٮ۪ن چھُ یہِ سۄ کٲم امے عملہِ سۭتۍ دِوان، یۄس نہٕ بہٕ ؤریس ہٮ۪کہٕ ممبرس پٮ۪ٹھ انجام دِتھ۔ بس۔ یعنی ربیع، اسہِ چھُ امام حسینس سۭتۍ وعدٕ کرُن، یا حسین، 2 رٮ۪تن حض رٔٹِتھ، 2 رٮ۪تن یہِ گۄناہ گار، یہِ کثیف وجود کوٚرتن قبوٗل پننِس بارگاہس۔ یِم گۄناہ گارن أچھن دِتُتھ توفیق پننِس غمس منٛز ودنس منٛز۔ یا حسین، وۄنۍ چھُ اسہِ نیرُن، وۄنۍ چھُ اسہِ اعلان نمک حلٲلی ہُنٛد کرنٕکۍ دۄہ، امتحانٕکۍ دۄہ۔ یا حسین، اسہِ ترٛٲوزِ وۄنۍ ییٚمہِ یوکُن تہِ تنہا، اسہِ کٔرزِ وۄنۍ دستگیری کہِ أسۍ ہٮ۪کو یہِ نمک حلٲلی ژےٚ سۭتۍ انجام، یۄس ژےٚ ذمہ دٲری وۄنۍ شانن پٮ۪ٹھ اسہِ ترٛٲوٕتھ، أسۍ گژھو سۄ ہٮ۪کٕنۍ پوٗرٕ ؤریَس نٔیمِس محرمس تام انجام۔ دَپہِ بہتریٖن وسیٖلہٕ چھُ۔ اگر وُنہِ کٲنٛسہِ باسہِ، نہ، بہٕ ووتُس نہٕ مقامس، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، دَپان چھُ، میانیو عزادارو، تۄہہِ کیٛاہ چھُ بامبرنٕچ ضروٗرت؟ تُہۍ کٔرِو اعلان حمایت کُے یوت، سانہِ طرفہٕ آسہِ دستگیری ہر جایہِ۔ تۄہہِ چھُو نا پَے، میٲنِس بارگاہس منٛز کم کم چھُ؟ تُہۍ آیِو یِمن 2 رٮ۪تن بٮ۪مار ہٮ۪تھ، مےٚ دیُت شفا۔ بے اولاد آے، مےٚ دِتۍ اولاد۔ ہاں، مریض آے، مےٚ دیُت شفا۔ ییٚمِس یُس حاجت اوس، سُہ درٛاو۔ تۄہہِ کیٛاہ چھُ بامبرنٕچ ضروٗرت؟ تُہۍ کٔرِو اعلان یوت، ارادٕ یوت پننِس وقتہٕ کِس امامس سۭتۍ، أسۍ حض کرو حمایت۔ مےٚ چھُو نا تۄہہِ خٲطرٕ باب الحوائج سُنٛد دروازٕ یَلہٕ؟ مےٚ چھُنا مگر جناب عباس سُنٛد حرم تھوٚومُت تُہنٛدِ خٲطرٕ یَلہٕ؟ باب المراد جناب عباس۔ تۄہہِ کیٛاہ چھُ گابرُن؟ ییٚتٮ۪ن کانٛہہ مُشکِلہ آسیو اَتھ اطاعتس منٛز یِوان، دۄکُل باب ٲسۍزیو کران جناب عباس سٕنٛدِس بارگاہس منٛز۔ کیٛازِ واریاہو بے اولادو چھُ التماس دعا۔ کینٛہو جوانو تہِ کٔر خواہش، جناب، اَسہِ حض گژھِ ذکرِ مصیبت ابوالفضل العباس۔ نتہٕ چھُ موضوع وٕنکیٚس بدل مدیٖنُک اہلِ بیتن ہُنٛد، مگر یِمن جوانن ہٕنٛز خواہش۔ ؤلِو گژھو أسۍ تہِ آز تتھ بارگاہس منٛز۔ یِم بے اولاد چھِ، یِم بٮ۪مار چھِ۔ بہٕ چھُس مولا، اَسہِ کٔر 60 دۄہ چٲنِس بارگاہس۔ پَیا چھَنہٕ أسۍ ہٮ۪کو یہِ وعدٕ پوٗرٕ کٔرِتھ کینٛہہ۔ شاید دی امام حسین آرو عزادارن میٲنِس مجلس منٛز، میٲنِس بارگاہس منٛز نہ ٲسۍ زن نا اُمید گژھان۔ ییٚتٮ۪ن تۄہہِ وسیٖلہٕ آسہِ باب الحوائج حضرت عباس علیہ الصلوۃ والسلام، تتٮ۪ن پزیا مؤمنس عزادارس نا اُمید گژھُن؟ ول یُس حاجت چھُے آز یہِ، ول یُس آز مُشکِل چھُے، ول یہِ مُشکِل۔ بٮ۪مار چھُکھ، روحی بٮ۪مار چھُکھ، فکری بٮ۪مار چھُکھ، ول ترٛاو آز حاجت۔ کٔمۍ سٕنٛدِس بارگاہس منٛز؟ ییٚمۍ پنٕنۍ بازوے مُبارک دِتۍ، ییٚمِس نہٕ کانٛہہ حاجت قبوٗل گوٚو۔ اَوَے تٔمِس ناو باب الحوائج ابوالفضل۔ یقیٖن کٔرِو، کٕہٕنۍ چھُنہٕ خٲلی نیران، مگر یہِ کہِ مصلحت پتہٕ کیٛاہ آسہِ، یُس اُمید سان۔ تو ایران کِس أکِس شہرس منٛز ٲسۍ، اَتہِ ٲسۍ ایام محرم، اکھ فالج لد انسان، یُس نہٕ ؤتھِتھ اوس ہٮ۪کان کینٛہہ، بِہِتھ اوس ہٮ۪کان، زنٛگہٕ نرِ بِہِتھ۔ دَپان، مےٚ ہسا اوس سٮ۪ٹھاہ افسوٗس، میٲنۍ گرِکۍ ٲسۍ گژھان، تِم ٲسۍ ایام محرم شبن گژھان، مگر بہٕ اوسُس آسان گرِ پٮ۪تھ، نہ اوسُس ہٮ۪کان بِہِتھ، نہ اوسُس ہٮ۪کان ؤتھِتھ۔ دَپان، یوٚتَن تام اکھ شبا ووت، مےٚ دوٚپ یِمن گرِکٮ۪ن، دوٚپُن، جناب، مےٚ تہِ نیٖتو آز مجلس منٛز، مےٚ تہِ نیٖتو آز شبس منٛز۔ دَپان، کِتھ کٔنۍ تُلہس، واتنوہس۔ اَتہِ وٕچھُم یہِ خطیٖب، یہِ چھُم پران مصیبت حضرت ابوالفضل۔ یہِ چھُم ذکرِ ابوالفضل عباس۔ دپان، بہٕ اوٚنُس یِمو اولادو أتھۍ ممبرس لرِ ترٛووہس، کیازِ بِہِتھ تہِ ما اوس ہٮ۪کان۔ دپان، أتی ترٛووہس لرِ۔ دوٚپُن، یِم چھِ ماتم کران، اکہِ لٹہِ ووٚتھ تُل یِمو وجُد، یِم چھِ وۄنۍ کران، یا عباس، یا عباس، سٲری ؤتھۍ استاد۔ أتھۍ وجدس منٛز چھِ، مےٚ لٔج أچھ، مےٚ وٕچھ خوابس منٛز یِہوٚے مجلس۔ بہٕ أتی اتھ ممبرس تل بِہِتھ، بہٕ نہٕ ہٮ۪کان حرکت کٔرِتھ۔ بہٕ دپان، بہٕ تہِ تُلہٕ ہا نٔر، بہٕ تہِ کرٕ ہا اکھ سیٖنس وایا گوٚو، امہِ پتہٕ دِمہٕ ہا صدا یا عباس۔ مگر بہٕ اوسُس نہٕ ہٮ۪کان کٔرِتھ۔ اتی وٕچھُم یِہوٚے مجلس، سٲری چھِ کھڑا ؤتھِتھ ماتم کران یا عباس۔ اتی وٕچھُم اکھ سوار اکھ ژاو مجلس منٛز۔ یہِ وٕچھُم یِمن عزادارو مٔنٛزۍ پکان یوٚتن تام مےٚ نِش ووت۔ دپان، قداوار وٕچھُم اتھ ذوالجناحس۔ دپان، خطاب کوٚرُن۔ دوٚپُن، اے عزادار، یِمے سٲری میون ماتم کران، ژٕ کیازِ چھُکھ تھوٚد وۄتھان میون ماتم کران؟ دوٚپمَس، آگہٕ، دوٚپمَس، جناب، بہٕ نہ حظ چھُس نہٕ ہٮ۪کان بِہِتھ تہِ کینٛہہ، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ تھوٚد ؤتھِتھ ماتم کٔرِتھ؟ دوٚپمَس، بہٕ چھُسے حُکُم کران، ژٕ وۄتھ تھوٚد، اَمہِ پتہٕ کر میون ماتم۔ کۄس شخصیت چھِ؟ اگر کٲنٛسہِ کانٛہہ حاضر چھُ، بسم اللہ، ترٛٲیِو حظ۔ دَپان، ییٚمہِ ساتہٕ امر کوٚرمُت، بیٚیہِ لٹہِ چھُم وَنان، دوٚپمَس، بہٕ چھُسے نا ژےٚ وَنان، ژٕ وۄتھ تھوٚد، یِمن سۭتۍ کر ماتم۔ دوٚپمَس، آگہٕ میٛانہِ، اگر یوٗتاہ زور چھُو کران، ؤلِو تیٚلہِ کٔرِو وۄنۍ تُہی تھپھ، بہٕ وۄتھٕ تھوٚد۔ اَمہِ پتہٕ ہٮ۪کہٕ بہٕ ماتم کٔرِتھ۔ عزادارو، بوٗزِتھ ہیٚکِو کیٛاہ دیُت جناب عباس۔ دوٚپمَس، عزادار، بہٕ ہا تُلہٕ ہا تھوٚد۔ میانہِ ودن والہِ، بہٕ ہا تُلہٕ ہا تھوٚد، مگر مےٚ کتہِ چھُ یہِ بازو سلامت؟ مےٚ کتہِ چھُ یہِ بازو سلامت؟ دوٚپمَس، تُہۍ کم چھِو؟ دوٚپمَس، بہٕ ہا چھُس ابوالفضل عباس علیہ السلام، ییٚمۍ سُنٛد یِم سٲری ماتم چھِ کران۔ دَپان، یُتُے بوٗزُم، اَمہِ پتہٕ گوٚوُس ہُشار۔ اَتہِ وٕچھُم پننٮ۪ن نرِ زنٛگہٕ گٔمژٕ ٹھیٖک، اَتہِ چھُس ہٮ۪کان تھوٚد ؤتھِتھ۔ دَپان، تھوٚد ووٚتھُس، اَتے کوٚرُن یِمن سۭتۍ ماتم، لوٚگُس ماتم کرنہِ۔ مگر کتہِ ٲسِس یِم بازو ابوالفضل عباس جُدا گٔمٕتۍ؟ کتٮ۪ن پیٚیَس یِم قداوار بازو ترٛاوٕنۍ؟ ییٚمہِ ساتہٕ عصرِ عاشورہ سید الشہداء امام حسین چھُس وَنان، میانہِ عباس، ژٕ تہِ نیرہن، ژٕ ہا چھُکھ علمدار۔ ییٚمہِ ساتہٕ علمدار لشکرس نیرِ، یعنی لشکر چھُ ختم آسان گوٚمُت۔ اگر وۄنۍ نیرُن چھُ، کم از کم یِمن معصوم، یِم العطش العطش کران چھِ، یِمن خٲطرٕ اَن تہٕ تریشا۔ وۄنۍ جناب عباس چھُ نیران، فراتس پٮ۪ٹھ ووت، واریاہ کٔرِن واصلِ جہنم۔ دپان، آبہٕ تھوٚم تُلُن اتھس منٛز، شاید نظرا کٔرٕن اتھ آبس، شاید گراوا کٔرٕن۔ دوٚپُس، اے آبہٕ، ژٕ چھُکھ نا ساقی کوثر سُنٛد محراب؟ ژٕ چھُکھ نا سٲنِس مالِس، سٲنِس بابہٕ سٕنٛدِ بدولت دُنیاہس منٛز آمُت؟ سون بابہٕ ہا سارنٕے سیراب کران، مگر تس سٕنٛدی زُر چھا وٕنکیٚس خیامن منٛز العطش العطش۔ اے آبہٕ، ژٕ چھُکھ ییٚتٮ۪ن وٕنکیٚس قرارس منٛز۔ ساقی کوثر سٕنٛدۍ زُر چھِ وٕنکیٚس کھۄر تچھان خیامن منٛز۔ دپان، مشکہِ بوٚرُن آب، امہِ پتہٕ چھُ نیران جناب عباس علیہ السلام۔ دپان، رجز چھُ پران، مشک ژھٕنٕنۍ نٲلۍ۔ علم چھُ سۭتۍ جناب عباس علیہ السلامس، کیازِ علمدار چھُنا لشکرُک۔ دپان، أکِس جایہِ ووت، امہِ پتہٕ چھُ پران، رجز پران پران خیامن نزدیٖک۔ ہورٕ چھُ خیامن منٛز امام حسین وٕچھان، معصوم وٕچھان، علم چھُ پکان خیامن کُن۔ دپان، تسلی چھُ دِوان معصومن، اے معصومو، تُہۍ ما بامبرِو، چچہِ باب چھُ پکان آب ہٮ۪تھ۔ وُنی ژلیو تۄہہِ سارنٕے تریش، کیازِ چچہِ باب ژارنایہِ سارنٕے تریش۔ مگر اکھ وقتا ووت، ییٚتٮ۪ن وٕچھُکھ علم پھیرے لرِ، أتی گوٚو صدا، یہِ کتٮ۪ن اوس؟ ییٚتٮ۪ن اکھ دشمنا نانجیبا، یہِ روٗدمُت ژھایہِ، أمۍ کیٛاہ کوٚر؟ اکھ گۄرزا تُلُن، اکھ تیٖرا تُلُن، یہِ لویُن دٔچھُن مبارک حضرت عباس علیہ السلامس۔ ییٚمہِ ساتہٕ بازوے مبارک حضرت عباس جُدا گوٚو، مگر ہمت ہورُن نہٕ، کیازِ شیرِ خداے سُنٛد فرزند چھُنا۔ دپان، رٔٹُن کھوورِ اتھٕ علم مبارک، مشک چھس نٲلۍ، برونٛہہ چھُ پکان، امہِ پتہٕ چھُ رجز پران، دپان، خیام منٛز چھُ نظر، دپان، علم ؤژھ بیٚیہِ، اُمید گٔے معصومن بیٚیہِ زِندٕ۔ دپان، برونٛہہ برونٛہہ گوٚو کالا اکھ، بیٚیہِ گِرے علم۔ یہِ کتٮ۪ن اوس؟ ییٚتٮ۪ن کھووُر بازوے مبارک جناب عباس جدا گوٚو۔ دپان جناب عباس چھُ علم رٔٹِتھ، سنبھٲلِتھ چھُ علم، مگر ہمت چھُنہٕ ہاران کینٛہہ، برونٛہہ کُن چھُ پکان۔ دپان اکھ نانجیبہ آو، أمۍ کوٚر ہدف قرار یہِ مشکہِ حضرت عباس علیہ السلام۔ دپان تیٖرا لویُن، یہِ آو مشکہِ، مشکہِ گوٚو گوٚد، آب چھُ وۄنۍ پتھر پٮ۪وان۔ دپان آب پٮ۪نُک پتھر پیوٚو، جناب عباس رُکیو أتی۔ دوٚپُن، پانہٕ وَنے گژھکھ خیمہٕ گاہ تہٕ کیٛاہ کرنہِ گژھکھ؟ معصوٗمن کُس جواب دِتھ؟ کیٛازِ آب ہا پیوٚو، وۄنۍ کُس جواب دِتھ پننِس آغس امام حسین علیہ السلام؟ اجرکم علی اللہ، اجرکم علی اللہ۔ دپان وُنہِ چھُ أتھۍ فِکرِ منٛز۔ دپان نانجیبہ آو، کیٛازِ وۄنۍ ما چھُ بازو جناب عباس علیہ السلامس؟ مشک ٲسٕن دندانہِ مبارکن منٛز رٔٹمٕژ، علم اوس سنبھٲلِتھ، مگر ییٚمہِ ساتہٕ آب پیوٚو، دپان وُنہِ چھُ أتھۍ فِکرِ منٛز۔ اکھ ظٲلمہ آو، أمۍ کیٛاہ کوٚر؟ زونُکھ، وۄنۍ ہیٚکہِ نہٕ قداوار حملہٕ کٔرِتھ کِہیٖنۍ، وۄنۍ ہیٚکہِ نہٕ زورٕ وار زور گٔژھِتھ کِہیٖنۍ۔ دپان أنٛدۍ أنٛدۍ کوٚرہس حلقہٕ، جناب عباس چھُ سوارِ پٮ۪ٹھ، دپان بوٚڑ اکھ گۄرزہ تُلُن، فرقہِ نازنیٖنس لویُن وار، ییٚمۍ سرِ نازنیٖن زخمی کوٚر۔ یا اللہ، یا اللہ۔ جناب عباس کرن نہٕ پنٕنۍ زیارت، انشاءاللہ گژھِ سارنٕے زیارت ابوالفضل عباس نصیب۔ ییٚمِس یہِ حاجت، تٔمِس گژھن یتھ شبس منٛز مشکلن آسان۔ دپان ییٚمہِ ساتہٕ سرِ مبارک زخمی گوٚو، دپان وۄنۍ چھُ وٕچھان برونٛہہ کُن، خوٗن گوٚو جٲری، وۄنۍ چھُ برونٛہہ کُن نمٲنی جناب عباس علیہ الصلوۃ والسلام۔ دپان بیٛاکھ لعینہ ووت، أمۍ لگوو تیٖر جناب عباسس۔ دپان یہِ آو چشمان مبارکن تیٖر۔ بازو چھُس نہٕ وۄنۍ کِہیٖنۍ، وۄنۍ چھُس تیٖر آمُت چشمان مبارکن، وۄنۍ چھُنہٕ ہٮ۪کان وٕچھِتھ تہِ کِہیٖنۍ۔ دپان جُکیو، کیٛازِ بازو ما چھُ تِمو سۭتۍ کڑِ ہا؟ رٲوی ونان، جناب عباس جُکیو، تاکہ زانوے مبارکو سۭتۍ ژھٕنہِ ہا چشمہٕ منٛز تیٖر کٔڑِتھ۔ دپان وُنہِ چھُ جُکٲنی، بیٛاکھ نانجیب آو، أمۍ کوٚر بیٛاکھ وار سرِ مبارک حضرت عباس علیہ السلام۔ اجرکم علی اللہ، اجرکم علی اللہ۔ وۄنۍ چھُ سرِ مبارک تہِ زخمی، وۄنۍ چھُ چشمان مبارکن منٛز تہِ تیٖر، بازوے مبارک تہِ سلامت کِہیٖنۍ۔ وۄنۍ کیٛاہ کران جناب عباس؟ دپان وۄنۍ ہیوٚکُن نہٕ سنبھلِتھ کِہیٖنۍ، کیٛازِ فرقہِ نازنیٖنس گوٚو شگاف۔ مگر سٲیِل ونان، دوٚپنس، یا عباس، مےٚ ؤنۍتو، بہٕ چھُس لیکھان تُہنٛدۍ مصائب پرٕنۍ، بہٕ کُس مصیبت لیکھٕ چون؟ دوٚپنس، اے زوار، اے ذاکر، اکوے مصیبت ٲسۍ زِ پھِران۔ دوٚپنس، مولا، کُس مصیبت؟ دپان ٲسۍ زِ ییٚمہِ ساتہٕ کانٛہہ، ییٚمِس نہٕ بازو سلامت آسن کِہیٖنۍ، اگر سُہ آسہِ یژھان گُرِ پٮ۪ٹھ تشریف اَنُن، ییٚمہِ ساتہٕ یہِ گُرۍ سوار پٮ۪وان چھُ، یہِ چھُ گۄڈٕنٮ۪تھ پنٕنۍ اَتھٕ دِوان زٔمیٖنَس۔ مگر ذاکر میانہِ، ییٚمِس نہٕ بازو آسن، سُہ کِتھ کٔنۍ آسہِ گُرِ پٮ۪وان؟ یِتھَے کٔنۍ جناب عباس گُرِ پیوٚو، خدا حال زانہِ جناب عباس، مگر گُرِ پٮ۪وان دیُتُن صدا، السلام علیک یا آقا، میانہِ بایہِ میٲنۍ سلام ٲسِنَے۔ علمدار پیوٚے زمین پٮ۪ٹھ، علمدار پیوٚے زمین کربلاہس پٮ۪ٹھ۔ دپان یُتھُے صدا بوزُن اوس سید شہداء سُنٛد، دپان حسینا، حسینا، باے باے کران درٛاو پننِس عباسس ژھانٛڈنہِ۔ امام حسین بایدار۔ چھِ لیکھان ییٚلہِ امام حسینس سور فوج عزادارو، تسلی دیٖزِ امام حسینس۔ آمٕتۍ چھِنا جوانو جناب زہرا سۭتۍ۔ ییٚلہِ امام حسینس سور عزادارو، تُہۍ ؤنۍزیو مظلوٗم پادشاہ۔ اکھ سون مظلوٗم۔ کیٛاہ ییٚلہِ جناب عباس صدا چھُ دِوان پننِس بٲیِس، بایہِ مےٚ کوٚرُے جان فدا، مگر گُرِ پٮ۪ٹھ پیوٚو جناب عباس۔ مگر ییٚلہِ پٮ۪وان چھُنا اِنسان تھزرٕ پٮ۪ٹھٕ، اِنسان چھُ پنٕنۍ اَتھٕ دِوان، مگر کیٛاہ دِیہِ ہا جناب عباس تٔمِس تہٕ وازٕ؟ اللہ اکبر، صدا دیُتُن پننِس بٲیِس مظلوٗمِ کربلا۔ امام حسین ییٚلہِ درٛاو، کِتھ کٔنۍ چھِ ژھانٛڈان؟ ادٕ اوس دٔچھُن ژھانٛڈان ہا پننِس بٲیِس حضرت عباسس، سُہ مظلوٗم اوس دٔچھُن۔ یقین ہاشم، یقین ہاشم، سۄ چھَنہٕ کانٛہہ چشمہ یۄس نہٕ بَنہِ۔ سُہ مظلوٗم اوس دٔچھُن۔ کیٛاہ کران، کیٛاہ کران؟ تُل تھُلے۔